السلام علیکم دوستو۔ دوستو، بہٕ چھُس تُہُنٛد دوست شیخ فردوس۔ دوستو، مےٚ اوس تۄہہِ حسبِ دستوٗر وعدٕ کوٚرمُت تہٕ انشاءاللہ أسۍ یِمو لایِو تہٕ وٕنکیٚنس آیہِ أسۍ لایِو۔ تہٕ انشاءاللہ آز اوس اَسہِ أتھۍ بارس منٛز کتھ کرٕنۍ، یِم زن یِم آنگن واڑی ؤرکر چھِ یا آشا ؤرکر چھِ یا یِم زن اَسہِ یِم آز یِم ڈیلی ویجر بِچار چھِ، یِم بِچٲرۍ واریاہ کم تنخواہس پٮ۪ٹھ چھِ پنٕنۍ ڈیوٹی دِوان انجام۔ تہٕ آز چھِ گٔمٕتۍ یِم زن آشا ؤرکر چھِ، یِمن چھُ جوٗن پٮ۪ٹھ گوٚمُت آز بالکل تنخواہ روٚستُے۔ تہٕ مگر بڑٕ افسوٗس چھُ مےٚ، یُس زن یہِ گورمنٹ چھِ ییٚتہِ، گورمنٹس پٮ۪ٹھ چھُ مےٚ بڑٕ افسوٗس، یِم زن اکھ یِمن بِچارن کٲفی کم تنخواہ چھِ دِوان، بیٚیہِ چھِ یِمن بٮ۪گٲرۍ ہٮ۪وان بِچارٮ۪ن۔ تہٕ مگر پھر بھی چھِنہٕ آز یِمن آشا ؤرکرن چھِ گٔمٕتۍ تقریباً 7 رٮ۪تھ وِدآوُٹ سیلری۔ تہٕ اگر أسۍ وٕچھو، یُس زن یہِ آشا ؤرکر چھِ، یہِ چھِ اتھ سۭتۍ اکھ غریٖب طبقہٕ اکھ، یِم بِچارِ واریاہ غریٖب چھِ اتھ آشا ؤرکرن سۭتۍ، یِم زن یِمن سۭتۍ کٲم چھِ کران اتھ منٛز۔ تہٕ تمہِ موٗجوٗب چھُ بڑٕ یہِ حظ یہِ افسوٗس گورمنٹس خٲطرٕ، یِمن چھُکھ نہٕ بِچارٮ۪ن آز 7 رٮ۪تو پٮ۪ٹھ تنخواہ دیُتمُت کِہیٖنۍ۔ تہٕ صنم اعجاز صٲب، SPO کے مدعے پہ بات کیجیے۔ انشاءاللہ اَسہِ چھُ گورنر صٲبس سمکھُن تہٕ تتہِ تُلہٕ بہٕ ضروٗری SPO مُتعلق کتھ، تِکیازِ یِم زن SPO وٲلۍ چھِ، یِمن بِچارٮ۪ن سۭتۍ تہِ زیادتی، یِم تہِ چھِ، مٲنۍتو تُہۍ، یِم تہِ چھِ ڈیلی ویجرٕے۔ تہٕ مےٚ چھِ گورمنٹس پٮ۪ٹھ بڑٕ افسوٗس، کیجول لیبر چھِ واریاہ یِمو کٔڑِتھ ژھٕنمٕتۍ، حالانکہ یۄس زن موجوٗدٕ سرکار چھِ، یِم چھِ ونان، دپان چھِ، اَسہِ سا دِمو لُکن روزگار، مگر روزگار دِنہٕ بجایہِ چھِ یِم یِہُنٛد روزگار چھینان وارٕ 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 وارٕ۔ تہٕ یِمو کوٚر روزگار یِہُنٛد ختم، بالکل کوٚر یِمو لُکن ہُنٛد روزگار ختم۔ فاروق احمد ڈار، یِم چھِ ونان SPO۔ جناب، SPO چھِ سٲنۍ بٲے، مےٚ چھِ یِہُنٛد ذبیح گژھان یِمن SPO ہن ہٕنٛز۔ أسۍ چھِ وٕنکیٚنس گرس منٛز آرام سان بِہِتھ، تہٕ تُہۍ وٕچھتو یِہٕنٛز حالت، SPO ہن ہٕنٛز حالت۔ یِم چھِ وٕنکیٚنس بِچٲرۍ لون لطیف، یِم چھِ وٕنکیٚنس بِچٲرۍ لون لطیف صٲب، یتھ چھُنہٕ گژھان سہل سہل یِم، یہِ حظ مےٚ یِم کنیکٹ، وۄنۍ کرٕ بہٕ کوٗشِش۔ تہٕ یہِ حظ یِم SPO چھِ بِچٲرۍ وٕنکیٚنس یتھ دِوان انجام، تہٕ امہِ پتہٕ چھِ بٮ۪گٲرۍ یِمے منسٹر یِمن ہٮ۪وان، یِم زن ان پڑھ منسٹر چھِ، 3-3 لچھ رۄپیہِ چھِ یِم پانس تنخواہ نِوان۔ حالانکہ اگر أسۍ وٕچھو، یِم SPOs چھِ، یِم بِچٲرۍ اتھ منٛز چھِ ہاے تعلیٖم پٔرۍ پٔرۍ، مےٚ چھِ پتہ، أڑۍ چھِ گریجویشن کٔرِتھ، أڑۍ چھِ MSc، أڑۍ چھِ PhD تہِ چھِ مےٚ باسان اتھ منٛز واریاہ۔ کشمیری مسالہ روٹی، love you Kashmiri, love you بھائی۔ Arshad Hussain is watching. Arshad حسین صٲب، مےٚ چھُنہٕ سمجھ یِوان۔ سبزار میٖر، God bless you. مےٚ چھُنہٕ سمجھ یِوان، یتھ چھُنہٕ ایڈٕے مےٚ باسان کانٛہہ دوس ایڈ کران، تہٕ یتھ دیٛاناو بہٕ نظر، مےٚ چھُنہٕ پانس تہِ یہِ تیوٗت یِوان سمجھ کِہیٖنۍ۔ بلال رٲتھر صٲب چھِ لیکھان، God bless you brother. Kashmiri masala, love you, love you بھائی۔ میٖر سالک، justice for JKP SPO۔ یُس زن یہِ JKP SPO چھُ، گورنر صٲبس سۭتۍ تُلو انشاءاللہ اتھ بارس منٛز کتھ، تِکیازِ ہوم ڈپارٹمنٹ چھِ تِمنٕے تحت یِوان۔ تہٕ مگر افسوٗس چھُ یہِ، گورنر صٲبس تحت ٲسۍ أسۍ کینٛژن مثال ؤریو پٮ۪ٹھ۔ افسوٗس چھُ ییٚتہِ کِس گورمنٹس، یِمو زن ہمیشہِ، یہِ ہسا 15-20 ؤری گٔے یِمن SPO ون بِچارٮ۪ن، تہٕ مان تہٕ یِم بِچارِ چھِ یِمو 20 ؤریو پٮ۪ٹھ درفہٕ در، تہٕ أڑۍ کیجول لیبر یا أڑۍ یِم حظ یِم، کیٛاہ حظ چھِ وَنان، یِم ڈیلی ویجر واریاہ چھِ، یہِ حظ یِم گٔمٕتۍ أڑۍ پٮ۪نشن گٔے۔ ٲدۍ اوس مےٚ أکۍ ڈیلی ویجر بٲے، یہِ حظ یہِ سوٗزمُت، کیٛاہ چھِ دَپان، یہِ مسیج نا وٹساپس پٮ۪ٹھ، دوٚپُکھ، ہے، بہٕ حظ گوس پٮ۪نشن، مگر بِچارٕ نٔژھِس پٮ۪ٹھ نہ حظ چھُ مےٚ، مان ژٕ، یِمن، یِم زن ڈیلی ویجر پٮ۪نشن چھِ گژھان، یِمن بِچارٮ۪ن چھِنہٕ یِم کِہیٖنۍ تہِ دِوان۔ تہٕ عمرِ چھِ یِم کران کٲم، دِوان ڈیوٹی پنٕنۍ انجام، مگر پھر بھی چھِنہٕ یِمن حٲصِل بالکل تہِ یِوان کِہیٖنۍ۔ یہِ چھُ بوٚڑ بارٕ مُصیٖبت اکھ۔ مشتاق دلاور، السلام علیکم سر، JK police department risk۔ جناب، JK پولیسس چھُ، اگر أسۍ وٕچھو، رِسک الاونس چھُ، یہِ گوٚژھ یِمن ضروٗری واگُزار زیادٕ یُن دیُن، بنسبت کہِ CRPF۔ کیازِ یُس زن JK police سون چھُ، یِم چھِ 24 گھنٹہٕ ڈیوٹی دِوان۔ تہٕ اگر أسۍ آوُٹ سایڈ سٹیٹ وٕچھو، تتہِ چھِنہٕ بالکلٕے، یہِ حظ یہِ، یِمن ڈیوٹی، تتہِ چھِ پولیس آسان بالکل بِہِتھ، بوٗزتھا حظ؟ بالکل چھِ آسان تتہِ پولیس بِہِتھ، تِم چھِنہٕ ڈیوٹی دِوان۔ مگر افسوٗس چھِ، CRPF چھِ یِم دِوان 17,300، تہٕ کینٛہہ چھِ وَنان، دَپان، نہ حظ، 21,300 چھِ، مگر 17,300 پھر بھی تِمن دِوان، جے کے پُلیٖسَس چھِ یِم دِوان 100 تہٕ 125، یُس زَن بَڑٕ مُصیٖبت چھِ، بَڑٕ غلط چھِ۔ یہِ چھِ نااِنصٲفی سٲنِس۔ گۄڈٕنیتھٕے چھِ یِمو پُلیٖس ڈپارٹمنٹس تہِ، مان تہٕ، یہِ چھِ ڈوگرا گورنمنٹ، یہِ چھِ ڈوگرا گورنمنٹ۔ یِمو چھُ گۄڈٕنیتھٕے پُلیٖس ڈپارٹمنٹس تہِ، یہِ ہسا باج ہیوٚتمُت۔ میں گورنر صاحب، ایل جی منوج سنہا صاحب سے اپیل کرتا ہوں کہ مہربانی کر کے جو یہ ایس پی اوز ہے، ابھی باہر کڑاکے کی ٹھنڈ ہے، اس میں یہ اگر ڈیوٹی کر رہے ہیں تو ان کو آپ 12,000 دے رہے ہیں، جو کہ بہت ناانصافی ہے ان کے ساتھ۔ ایل جی منوج سنہا سر، میں آپ سے ہاتھ جوڑ کر ریکویسٹ کرتا ہوں، مہربانی کر کے، مہربانی کر کے جو یہ ایس پی اوز ہے، ان بیچاروں کو ریگولرائز کیا جائے۔ اگر ریگولر نہیں کر سکتے، اگر آپ کے پاس بجٹ نہیں ہے، پھر بھی ان کو 30,000 کم سے کم کر دو۔ اور جو جے کے پولیس ہے، ہماری پولیس ہے، جموں کشمیر پولیس، جو اس وقت کڑاکے کی ٹھنڈ میں ڈیوٹی دے رہے ہیں، اور ان کو رسک الاؤنس، ایل جی منوج سنہا سر، ان کو آپ رسک الاؤنس 100 روپیہ، 125 روپیہ، سر، آپ خود ہی بتا دیجئے، میں آپ کی بہت عزت کرتا ہوں، قدر کرتا ہوں، لیکن آپ سر یہ بتا دیجئے، اگر یہ ہماری پولیس دن رات ڈیوٹی دے رہے ہیں، ان کو رسک ہے، خود کو بھی اور ان کے گھر والوں کو بھی رسک ہے، آپ ان کو کیوں دیتے ہیں 100 اور 125؟ اس کا مطلب ہے کہ یہ ان کے ساتھ بہت ناانصافی ہے ہماری جے کے پولیس کے ساتھ، کیونکہ کڑاکے کی ٹھنڈ ہے باہر اور رسک بھی بہت ہے ان کے ساتھ، ان کے ساتھ بہت ناانصافی ہے۔ میں گورنر صاحب آپ سے ریکویسٹ کرتا ہوں، ہاتھ جوڑ کر، مہربانی کر کے، مہربانی کر کے جو ہماری جے کے پولیس ہے، ان کو آپ رسک الاؤنس وہی دیجئے جتنا آپ سی آر پی ایف کو دیتے ہیں۔ اور جو یہ ایس پی اوز ہے، ان کے ساتھ بہت ناانصافی ہو رہی ہے۔ 200 یونٹ فری۔ اہنگر شکور، 200 یونٹ فری۔ جناب، 200 یونٹ فری، 1 لاکھ نوکریاں۔ بالکل چھُ اپُز یہِ ڈوگرا گورنمنٹ، یہِ چھُ بالکل اپُز ونان۔ یِمن چھُ نۄم ؤری کڑٕنۍ، حالانکہ عمر صٲبن ونیاو، دپین ہے، بہٕ ہسا دِمہٕ، کیٛاہ چھِ دپان، یہِ استعفیٰ، اگر نہٕ یِمو میٲنۍ کتھ مٲنۍ۔ مگر یہِ چھُ بالکل اپُز۔ یہِ کڑِ نۄم ؤری برابر، تِکیازِ یہِ ترٛایہِ نہٕ پنٕنۍ رۄپیس 3 لچھ، بیٚیہِ ترٛایہِ نہٕ یہِ، أمِس چھُ کُرسی ہُنٛد نشہٕ، أمِس چھُ چشکہٕ کُرسی ہُنٛد۔ یہِ ترٛایہِ نہٕ، نہ ترٛایو یہِ کُرسی، نہ ترٛایو یہِ رۄپیس 3 لچھ۔ یہِ تھٲیزیو یاد، یہِ کڑِ نۄم ؤری، پتہٕ دپہِ لاسٹس کرٕ بہٕ مینِفیسٹو پوٗرٕ۔ یہِ کرِ نہٕ اکھ مینِفیسٹو تہِ پوٗرٕ۔ گۄڈٕ چھِ سٲنِس قومس ہٕنٛدِ خٲطرٕ چھِ یہِ شرم، یِمو سُہ وزیر اعلیٰ چُن، ییٚمِس نہٕ کٲشُر سمجھے چھُ یِوان کِہیٖنۍ، نہ چھُ تگان تٔمِس کٲشُر کرُن، سُہ چھُ ٹوپہِ ونان ٹوپ، ٹوپس۔ اہن حظ، سُہ کیٛاہ کرِ یتھ قومس خٲر، یس نہٕ گۄڈٕنیتھٕے پنٕنۍ مادری زبان، پنٕنۍ کٲشِر زبان آسہِ سمجھ، تہٕ سُہ کیٛاہ کرِ؟ سُہ ہیٚکہِ نہٕ ییٚتہِ بالکل تہِ کِہیٖنۍ کٔرِتھ، تہٕ سُہ کیٛاہ کرِ؟ لہذا کٔرِتھ تھٲیزیو نہٕ أمِس پٮ۪ٹھ توقع بالکل کِہیٖنۍ۔ البتہ بشیٖر احمد صٲب چھِ لیکھان، ٹِپر ڈرائیور ظُلم گاندربل۔ ٹِپر ڈرائیورن چھِ پنٕنۍ غلطی، یِمن ووٚن مےٚ اوترٕ، اوترٕ پٮ۪ٹھ کوٚر مےٚ تقریباً 50 ڈرائیورو فون۔ تِمن ووٚن مےٚ، مےٚ دوٚپُکھ، یِیِو برونٛہہ کُن، کھٔسِو کیمراہَس برونٛہہ کُن، بہٕ چھُسو سۭتۍ، ویٖڈیو بناوو، تاکہِ گورنمنٹس تام واتناوو یہِ کتھ۔ یِم چھِ یوٚتام نہٕ یِم بدنام کروکھ، بدزار کروکھ، توٚتام مانن نہٕ یِم، تہٕ توٚتام چھُو تۄہہِ یہِ ظُلم پانس تہِ تُلُن، گرِکٮ۪ن تہِ تُلُن۔ مہربٲنی کٔرِتھ ییٖتو مےٚ نِش، أسۍ بناوو ویٖڈیو، تہٕ اگر اَسہِ پتہٕ تَمہِ سۭتۍ اندیو کار تہٕ گوٚو جان، اگر نہٕ اندیو، أسۍ کھسو برونٛہہ کُن، کھسو أسۍ، تہٕ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ مان تہٕ بہٕ چھُسو سۭتۍ سۭتۍ، اِنشاءاللہ۔ تُہنٛدِ خٲطرٕ پیٚتن مےٚ، مان تہٕ، خوٗن تہِ دیُن، بہٕ چھُس تیار دِنہٕ خٲطرٕ، کینٛہہ چھُنہٕ پرواے۔ کیجول لیبرس اور أربن لوکل باڈیز کشمیر، یِم چھِ حسیب الرحمان لیکھان۔ کیجول لیبرن سۭتۍ چھِ زبردست ظُلم۔ کیجول لیبر چھِکھ واریاہ کٔڑمٕتۍ، حالانکہ اوترٕ وُچھ مےٚ، یُس زن کیجول لیبر آیہِ اوترٕ، تِم چھِ ناگبل بسان، تِم بِچارٕ یِن بیٚیہِ، اِنشاءاللہ تِمن سۭتۍ بناوو ویٖڈیو۔ مےٚ چھِ قصدن کوٚرمُت، اگر یِم ایم ایل اے سیوٚد سیوٚد کٲم کرن لُکن ہٕنٛز تہٕ گوٚو جان، کرن نہٕ۔ بہٕ تھاوٕ اتھ، یِم زن میٲنۍ نٔے نٔے ویٖڈیو یِن دۄہ کھۄتہٕ دۄہ، مےٚ چھِ ویٖڈیو واریاہ کینٛہہ آمٕتۍ، اتھ تھاوٕ بہٕ ٹکور نمبر 1، ٹکور نمبر 2، ٹکور نمبر 3، ٹکور نمبر 4، یِتھے کٔنۍ ٹکور نمبر 5۔ تَمہِ پتہٕ چھڑکھ نہٕ بہٕ یِم، تَمہِ پتہٕ منٛدچھاوکھ بہٕ یِم وُلٹہٕ پٲٹھۍ، اِنشاءاللہ۔ مےٚ پیٚیہِ تن کٲشِر پٲٹھۍ سڑکن پٮ۪ٹھ تہِ نیرُن تہٕ نیرو۔ اَمہِ خٲطرٕ مہ، یہِ ہسا، بامبرِو تُہۍ، اَمہِ خٲطرٕ مہ ہیٚیِو تُہۍ بالکل تہِ ٹینشن کِہیٖنۍ۔ تہٕ فاروق احمد صٲب، جویِن پلیز۔ جناب فاروق احمد صٲب، یتھ چھُنہٕ جویِنٕے گژھان، مےٚ چھُنہٕ سمجھ یِوان یتھ کیٛاہ چھُ گژھان۔ بوٗزتھا حظ، مےٚ چھُنہٕ پانس سمجھ یِوان۔ حسیب الرحمان، غوثیہ، یہِ کیٛاہ چھُ؟ Casual labourers of urban local bodies۔ اچھا، یہِ چھُو تُہی بیٚیہِ لیکھان۔ ہمارے ٹرانسپورٹ کے ساتھ ناانصافی ہوتی ہے اس گورنمنٹ میں۔ بوز حظ، یِم چھِ لیکھان عاشق ڈار صٲب۔ وٕچھ حظ، یِم چھِنہٕ ٹرانسپورٹسٕے سۭتۍ نااِنصٲفی کران کِہیٖنۍ۔ یِم چھِ، وٕچھ حظ، یِمو مۄکلوو ییٚتہِ گۄڈٕنیتھٕے یہِ حظ مٮ۪وٕ صنعت، بیٚیہِ یۄس زن ییٚتہِ سٕژنہِ کٲم ٲس، سۄ تہِ مۄکلٲوٕکھ۔ تُہۍ ؤنۍتو مےٚ أکِس چیٖزس جواب، خۄداے سٕنٛدِ پاسہٕ، یۄس تہِ گورمٮ۪نٛٹ یور آیہِ، چاہے سُہ PDP government ٲس یا کانگریس گورمٮ۪نٛٹ ٲس یا نیشنل گورمٮ۪نٛٹ ٲس، تہٕ BJP government ٲس نہٕ ییٚتہِ کِہیٖنۍ، تہٕ مگر وٕنکیٚنَس چھِ BJP government مرکزس منٛز، تہٕ وٕنکیٚنَس چھِ ییٚتہِ کِس گورمٮ۪نٛٹَس کمٕے پہنتھ چلان۔ تہٕ مگر پھر بھی چھُس بہٕ ونان، اَسہِ چھُنہٕ کٲنٛسہِ گورمٮ۪نٛٹَن سۄچھ کوٚرمُت، تَوَے اوسو بہٕ تۄہہِ دَپان، أکسٕے رَزِ کٔرۍتو تھپھ، تہٕ یہِ ہسا اَکُے بٔنۍتو، تہٕ انشاءاللہ أسۍ کرہو کٲم، أکسٕے رَزِ لَمہو أسۍ تھپھ، پتہٕ وٕچھو أسۍ کیٛاہ کرو۔ تَتھ چھِ اِنسان پریشان گژھان، ییٚتہِ چھِ اِنسان کُنہِ جایہِ گژھان کٲنٛسہِ مِنِسٹرس نِش، ییٚتہِ چھِ کٲنٛسہِ مِنِسٹرس نِش گژھان اِنسان، تہٕ مےٚ چھُکھ آسان پتہٕ کنہِ لیوٗکھمُت، یہِ ہسا چھُ، أڑۍ چھِ لیکھان، یہِ ہسا چھُ BJP agent, أڑۍ چھِ لیکھان، یہِ ہسا چھُ PDP agent, أڑۍ چھِ لیکھان کیٛاہ تانٮ۪تھ۔ تہٕ بہٕ چھُس گژھان بڑٕ پریشانہِ حال، مےٚ چھِنہٕ دِوان یِم کانٛہہ کٲمٕے کرنہٕ، مان ژٕ، دُشمن چھِنہ زیادٕ مےٚ۔ یوٗت اِنسان زیادٕ اصل کٲم کرِ، تیوٗت چھِ اِنسانس دُشمن دٲری بڑان۔ تِکیازِ انشاءاللہ، البتہ بہٕ کرٕ نہٕ کٲم، بہٕ ترٛاوٕ نہٕ انشاءاللہ ہٮ۪مت ہارٕ نہٕ بہٕ۔ مےٚ چھِ واریاہ یِم زن مےٚ پسند تہِ چھِ کران، پیار تہِ چھِ کران، تہٕ فالو تہِ چھِ کران۔ انشاءاللہ بہٕ ہارٕ نہٕ ہٮ۪مت کِہیٖنۍ، تُہُنٛد ساتھ گژھِ مےٚ آسُن۔ تہٕ تقریٖباً چھِ مےٚ کشمیٖرس منٛز، ییٚمہِ حساب مےٚ فون چھِ یِوان، ییٚمہِ حساب مےٚ فالو چھِ کران، تقریٖباً چھِ مےٚ وٕنکیٚنس تقریٖباً 93، 97، 98% لُکھ سۭتۍ۔ البتہ یِم 3% چھِ، یِم چھِ، یہِ ہسا، یِم چھِ یِمے ظٲلِم، یِم ظٲلمس ساتھ چھِ دِوان۔ تِکیازِ ییٚمہِ ساتہٕ حضرت امام حسن تہٕ حسین علیہ الصلوۃ والسلام اوس، ییٚمہِ ساتہٕ تٔمۍ حقٕچ کتھ ؤنۍ، تٔمِس تہِ گٔے یِتھے کٔنۍ پنٕنۍ خلاف۔ تہٕ یُس تہِ حقٕچ کتھ وَنہِ، أمِس گژھنٕے خلاف، اتھ کیٛاہ کرو؟ أڑۍ چھِ آسان ظٲلِم، اتھ کیٛاہ کرو؟ شیخ کشمیری فردوس صاحب، 12 سلنڈر کہاں ہے؟ جناب، 12 سلنڈر چھِ غٲبٕے، تِم چھِ غٲبٕے، ییٚتہِ کوٚرُکھ اَنٛد ہٮ۪تھ غٲبٕے، بوٗزتھ حظ؟ تہٕ بہٕ اوسُس کوٗشِش، میون مقصد اوس، بہٕ اوسُس کوٗشِش کران یِمن منسٹرن سمکھٕ ہا بہٕ سٲلمن، چاہے سُہ BJP یُک آسہِ ہے، PDP یُک آسہِ ہے، یہِ حظ یہِ کانگریسُک آسہِ ہے، یا NC یُک آسہِ ہے، کانٛہہ تہِ منسٹر آسہِ ہے، تہٕ بہٕ اوسُس کوٗشِش کران یِمن سمکھو، یِمن دپہو، یارٕ لُکن ہٕنٛز کٲم کٔرۍتو، اگر نہٕ تُہۍ کٔرِو یارٕ، بہٕ اوسُس دپان، أسۍ گژھو تیٚلہِ سٲلِم، سمکھو أسۍ أکسٕے جایہِ، بہٕ پھیرٕ گامہٕ پتہٕ گامہٕ انشاءاللہ، لُکھ کرکھ بہٕ ایویر، تہٕ أسۍ تُلو انشاءاللہ اتھ ظُلمس خلاف آواز۔ تہٕ اگر زن لُکھ مےٚ ساتھ دِن انشاءاللہ، مجبوٗری چھنہٕ یِمن پارٹین ووٹ ترٛاوٕنۍ، الگ کانٛہہ پارٹیا کرو کھڑا، مگر لُکھ گژھن پتہٕ ساتھ دِنۍ، تہٕ سُہ چھُ مسلہٕ۔ انشاءاللہ بہٕ کرٕ کوٗشِش، لُکن ہُنٛد ساتھ گوٚژھ آسُن، تہٕ انشاءاللہ أسۍ کرو کوٗشِش، یہِ ظُلم گوٚژھ، یہِ ڈوگرا راج گوٚژھ ییٚتہِ ختم گژھُن۔ یہِ حظ یہِ MLA کو ٹکور کی سپیڈ اور بڑھا دو۔ یِم چھِ کٕم تام لیکھان، مگر یہِ گوٚو تھوڑا ہیوٚر پہنتھ۔ انشاءاللہ یِمن بڑاوو ٹکورٕچ سپیڈ، ٹکورٕچ سپیڈ بڑاوو یِمن۔ تہٕ انشاءاللہ بڑاوو یِمن، انشاءاللہ بڑاوو یِمن ٹکورٕچ سپیڈ۔ چُپ کرو، چُپ۔ تہٕ انشاءاللہ بڑاوو یِمن ٹکورٕچ سپیڈ، بڑاوو یِمن خطرناک، بہٕ کھوژٕ نہٕ بالکل تہِ کِہیٖنۍ۔ تہٕ اللہ سلامت رکھے، اللہ سلامت رکھے۔ سر، KCC کے بارے میں۔ KCC loan کیٛاہ وَنو، KCC چھُ مُصیٖبت ییٚتہِ، بوٗز حظ۔ یِم چھِنہٕ، یِمو کیٛاہ کٲمہ کوٚر ییٚتہِ، وٕچھ حظ، KCC گوٚژھ یُن معاف کرنہٕ، تِکیٛازِ مُصیٖبت چھُ وٕنکیٚنَس یِمن حظ، یِمن زٔمیٖندارن، یِمو زَن KCC loan کوٚر۔ وٕچھ سا، گۄڈٕنیتھٕے اگر أسۍ وٕچھو، یُس زَن یہِ چھُ، یہِ حظ، یہِ اَتھ کیٛاہ چھِ دَپان، مٮ۪وٕ صنعت، یہِ گٔے ٹوٹلی ییٚتہِ ختم، یہِ کٔرٕکھ ٹوٹلی ختم۔ بوٗزتھ حظ، 1 لاکھ نوکری کہاں ہے بھائی؟ اے جناب، یِمو یُس تہِ مینِفیسٹو کوٚر، یہِ حظ یہِ عمر عبداللہ صٲبن، یہِ چھُ سورُے اَپُز، یہِ تھٲیزیو یاد۔ أمۍ کٔرۍ پانَس 3 لَچھ رۄپیہِ، أمِس چھِ پَتہ مےٚ ترٛاوَن نہٕ وۄنۍ ووٹ ٹوٹل کِہیٖنۍ لُکھ۔ آ، یہِ چیٖرِ اَسہِ برابر حق میٚژِ ہِنٛدۍ پٲٹھۍ یِمَن 4 ؤرِیَن۔ کٕہٕنۍ تَماہ تھٲیزیو، نہٕ لاگہِ یہِ کٲنٛسہِ مُلٲزِم نہٕ کینٛہہ۔ البتہ وارٕ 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 ژھٕنہِ یہِ سٲلمَن کٔڑِتھ۔ تِکیٛازِ واریاہ کیجوَل لیبر کٔڑۍ أمۍ، واریاہ مُلٲزِم۔ بیٚیہِ چھِ ٹکور کی سپیڈ بڑھا دو، یِم چھِ لیکھان ایان خان۔ ایان خان صٲب، ٹکورُک سپیڈ یی زبردست بڑاونہٕ، تُہۍ مہ ہیٚیِو ٹینشن، بوٗز حظ؟ انشاءاللہ بڑاوو۔ JCB والے اور ٹپر والے پہ ظلم ہو رہا ہے۔ یِم چھِ لیکھان بٹ مدثر صٲب، یِم چھِ ونان JCB والٮ۪ن تہٕ ٹپر والٮ۪ن پٮ۪ٹھ چھُ ظُلم گژھان۔ یہِ چھُ ڈوگرا گورنمنٹ، یہِ چھُ ڈوگرا گورنمنٹ، 100% چھُ یہِ ڈوگرا گورنمنٹ، یِم چھِ پننٮ۪نٕے پٮ۪ٹھ ظُلم کران۔ انشاءاللہ، حسین مُتیبہ، یِم چھِ لیکھان، ہم آپ کے ساتھ ہیں۔ انشاءاللہ پوٗرٕ کٔشیٖر دی مےٚ ساتھ، یِم سمجھن میون۔ انشاءاللہ بہٕ کرٕ کوٗشِش، تمام یِم زن منسٹر چھِ، چاہے سُہ PDP یُک چھُ، BJP یُک چھُ، NC یُک چھُ یا کانٛہہ تہِ چھُ، تہٕ یِمن کرٕ بہٕ کوٗشِش سمکھنس، یُس یُس مےٚ سمکھِ تہٕ گوٚو جان، یُس نہٕ سمکھِ تہِ کِہیٖنۍ، تِمن تھاوو ٹکور چالو۔ انشاءاللہ مےٚ چھُ یِمن امہِ موٗجوٗب سمکھُن تاکہِ أسۍ کرو کٲم، یِمن حظ، یِم کرناوو کٲم، تِکیازِ یِمو چھِ ووٹ نِمٕتۍ۔ کیٛاہ چھِ نِمٕتۍ؟ یِمو چھِ ووٹ نِمٕتۍ جناب عالی، یِمو چھُ سون خوٗن نیوٗمُت۔ وٕچھ حظ، بہٕ تارو تۄہہِ فِکرِ، یُس زن اکھ مُلٲزِم اکھ چھُ آسان، یُس زن عام لُکھ اکھ چھُ آسان، یہِ نِن ژٕ اپور گوٚبُر، تُلُن اپور یہِ۔ تہٕ یُس زن اکھ عام نفر اکھ چھُ آسان، نِن ژٕ اپٲرۍ، اپٲرۍ نِن ژٕ یہِ گوٚبُر، نیر تر اپور تر۔ تہٕ نِن اپور۔ تہٕ آ، نِس أمِس کانٛگٕر۔ یُس حظ عام نفر اکھ چھُ آسان، یِمو ووٹ چھُ دیُتمُت، تہٕ یِمو ووٹ چھُ دیُتمُت، یِمو چھِ کٔرمٕژ کٲم، یِمو چھُ پنُن خوٗن دیُتمُت أکِس MLA یَس۔ سُہ چھُ وٕنکیٚنَس عٲش کران تیٚلہِ، ییٚلہِ أکۍ مٔزوٗرن أمِس ووٹ دیُت، ییٚلہِ أکۍ، یہِ حظ، یُس سڑکہِ پٮ۪ٹھ روٗڈۍ چھِ تراوان، باقٕے چیٖز چھِ کران، تہٕ یِمو چھُ یِمن ووٹ دیُتمُت، وٕچھ حظ، پنُن خوٗن دیُتمُت۔ وٕنکیٚنَس چھُ سُے مٔزوٗر بِچور، تٔمِس چھَنہٕ وٕنکیٚنَس مٔزوٗرۍ میلان ییٚتہِ۔ سُہ چھُ بِچور یَتھ تۭرِ گٹکارَس منٛز تاونَس لوٚگمُت۔ MLA چھُس توٚرمُت، سُہ سوٗز عمر صٲبُن نٮ۪بر، تِکیازِ تِمو کٔر کٲم، عمر صٲبن تھوو یِمن، أمۍ کیازِ کوٚر دربار موٗر؟ دربار موٗر چھُ اَمے موٗجوٗب، یہِ چھُ، عمر صٲب چھُ چاکلیٹن پٮ۪ٹھ پلیومُت، یہِ چھُ چاکلیٹن پٮ۪ٹھ پلیومُت، بوٗزتھٕ حظ؟ تہٕ تُہۍ ؤنۍتو مےٚ اکھ چیٖز، أمِس کیٛاہ پَے چھِ عام لُکن ہٕنٛز ٹینشن؟ أمِس چھَنہٕ گۄڈٕنیتھٕے کٲشِر زبانٕے تگان، بوٗزتھٕ حظ؟ ٹِپر والے پہ بہت ظلم ہو رہا ہے۔ جناب عالی، یِم زن گاندربلٕکۍ ٹِپر وٲلۍ چھِ یا کُنہِ تہِ جایہِ ہٕنٛدۍ ٹِپر وٲلۍ، مہربٲنی کٔرِتھ کٔرۍتو کٲم، سمکھتو مےٚ خۄداے سٕنٛدِ پاسہٕ، بہٕ کرٕ کٲم، یہِ ہسا یہِ، مےٚ سمکھتو مہربٲنی کٔرِتھ اَکہِ لٹہِ، اَتھ پٮ۪ٹھ بناوو ویٖڈیو، برونٛہہ کُن پٔکۍتو، آواز تُلِو، تُہۍ مہٕ بِہِو، یہِ تھٲیزیو یاد، یوٗتاہ تُہۍ ظٲلمس برونٛہہ کنہِ گردن جُکٲیِو، تیوٗت کریو سُہ کھش وارے۔ یاد تھٲیزیو، کھش کریو وارے، بوٗزتھٕ حظ؟ تہٕ یِتھَے کٔنۍ وَنہٕ بہٕ، خاص کر یِم زَن آشا ؤرکَر چھِ، تُہۍ وٕچھِو، آیے روز کۭتیٛاہ جلوٗس چھِ، یِم چھِ سڑکَن پٮ۪ٹھ بِچارِ درٛامژٕ۔ ژٕ وَن تہٕ، یۄس آشا ؤرکَر بِچٲر رۄپیَس 1000 چھِ نِوان تنخواہ، رۄپیَس 1000 یا رۄپیَس 2000 یا رۄپیَس 3000 چھِ نِوان تنخواہ، ہاے حدِ کمال۔ آز گٔے تٔمِس جوٗن پٮ۪ٹھ تنخواہ نِنسٕے۔ تُہۍ ؤنۍتو خۄداے سٕنٛدِ پاسہٕ، سُہ کھیٚیا یِمَن MLA یَن ہُنٛد کرٛیٚہن ماز؟ سُہ کیٛاہ کھیٚیہِ؟ اہن، MLA چھُ پانس نِوان رٮ۪تہٕ پتہٕ رٮ۪تہٕ 3-3 لچھ رۄپیہِ تنخواہ۔ یہِ چھِ اکھ المیہ اکھ، اکھ MLA۔ یوٗتاہ عمر صٲبن أکِس MLA یَس تنخواہ تھوو، تیوٗت چھِ زٕ SPO ؤریَس نِوان، ؤریَس نِوان۔ تُہۍ وٕچھِو ظُلُم، ظُلُم وٕچھِو۔ مہربٲنی کٔرِتھ ؤتھِو، یہِ ہسا، کۄٹھٮ۪ن پٮ۪ٹھ ؤتھِو، اَکُے بٔنِو۔ تہٕ اگر زَن تُہۍ وَنان چھِو، وٕچھ سا، مےٚ چھُ ضروٗری مِنِسٹرس سَمکھُن، یوٚتام نہٕ بہٕ مِنِسٹرس سَمکھٕ، توٚتام کِتھ کٔنۍ کَرِ کٲم؟ یُس زَن فایر اینڈ ایمرجنسی سکیٖم چھُ، تَتھ دیُت اَسہِ رٔوِندر رینا صٲبَن ساتھ، بیٚیہِ دیُت تَتھ گورنر صٲبَن ساتھ، سُہ آسیو تۄہہِ میٖڈیاہَس منٛز تہِ وٕچھمُت۔ اگر ییٚتیُک گورنمنٹ آسہِ ہے، ییٚتِچ حکوٗمت آسہِ ہے، تیٚلہِ نیرِ ہے نہٕ سُہ سکیٖم نوٚن۔ یِم ٲسۍ 71 کرور کھیٚمٕتۍ۔ کُس یژھِ پننہِ رۄپیہِ 10 ترٛاونہِ؟ یِمو ٲسۍ تَتھ 71 کرور۔ یہِ چھُس بہٕ مُبارک کران، شوقیہ میٖر، یِم چھِ لیکھان، یہِ ہسا انجسٹس آف JK SPOs۔ یِم زن JK SPOs چھِ، یِمن بِچارٮ۪ن سۭتۍ چھِ زبردست نااِنصٲفی، زبردست نااِنصٲفی۔ یِم چھِ بِچٲرۍ، یِم چھِ گولٮ۪ن دِتمٕتۍ بٕتھِ۔ بیٚیہِ چھِ یِم، یُس کیٛاہ وٕنکیٚنس ٹھنڈی منٛز چھِ وٕنکیٚنس SPO 24 گٲنٛٹہٕ ڈیوٹی دِوان، رۄپیَس چھِس دِوان 12,000۔ عمر صٲب، میں آپ سے، عمر صاحب، آپ سے ریکویسٹ کرتا ہوں، آپ جتنا تنخواہ لیتے ہیں اور آپ کا ایک ان پڑھ MLA جتنا تنخواہ لیتا ہے، اتنا ہی، ایک مہینے کی سیلری، آپ کی ایک مہینے کی سیلری اور SPOs کی برابر 12 مہینے کی سیلری کے برابر ہے۔ ارے عمر صاحب، ارے ڈوگرا راج کے سربراہ، ارے کم سے کم انصاف کرو عمر صاحب، انصاف کرو۔ ارے، جتنا آپ تنخواہ لے رہے ہیں، 3 لاکھ آپ تنخواہ لے رہے ہیں، آپ نے اپنے جو یہ MLA تھے، ان کی تنخواہ آپ نے 3 لاکھ کر دی۔ شرم آنی چاہیے، آپ SPO والے کو 12,000 دیتے ہیں، یہ شرم کی بات ہے۔ عمر صاحب، کم سے کم سوچو، گورنر صاحب سے بات کرو، ہم نے آپ کو ووٹ دیا ہے، ہم نے ووٹ دیا ہے آپ کو، آپ گورنر صاحب سے بات کرو، اگر اس کے پاس ہوم ڈپارٹمنٹ ہے۔ میں گورنر صاحب سے بھی ریکویسٹ کرتا ہوں، گورنر صاحب، LG Manoj سنہا صاحب، میں آپ سے ریکویسٹ کرتا ہوں، ہمیں آپ پہ پوری امید ہے، کشمیری قوم کو آپ پہ امید ہے۔ آپ مہربانی کر کے آپ یہ اس پہ دیکھیے، یہ کتنا ظلم ہو رہا ہے SPOs کے ساتھ۔ جتنی سیلری ایک MLA ایک مہینے کی لیتا ہے، دو SPOs اتنی سیلری 12 مہینے کی لیتے ہیں، اور ایک بات، وہی MLA آج جموں چلا گیا اور وہاں پہ دربار موو کر دیا اور وہاں پہ وہ AC روم میں بیٹھا ہوا ہے اور ہمارا SPO والا بیچارہ، وہ تو سڑک پہ ہے۔ یہ تو ناانصافی ہے۔ گورنر صاحب، مہربانی کر کے اس کی طرف دھیان دیجیے۔ یہ جو یہ ڈوگرا گورنمنٹ ہے، ڈوگرا گورنمنٹ پہ ہمیں بالکل بھی امید ہی نہیں ہے۔ یہ کچھ نہیں کرے گا۔ یہاں پہ جو ڈوگرا گورنمنٹ کا سربراہ ہے عمر صاحب، یہ کچھ نہیں کرے گا۔ Justice for SPOs, JK Police, GH Kak. GH کاک صاحب، میں آپ سے یہی کہہ رہا ہوں کہ جو یہ SPOs ہے، ان کے ساتھ بہت ناانصافی ہو رہی ہے۔ یِمن سۭتۍ چھِ زبردست ناانصافی SPOsن سۭتۍ۔ وٕچھ حض، یِم چھِ لیکھان، نذیر میر صاحب، آپ ایک غیرت مند آدمی ہے کیونکہ آپ حق کو، اچھا جناب، انشاءاللہ چھِ اَسہِ حقچی آواز تُجمٕژ، انشاءاللہ حقچی آواز چھِ اَسہِ تُجمٕژ۔ جہانگیر ریشی، رِسک JK police. Jahangir ریشی صٲب، تُہۍ بوٗزتو أکِس کَتھِ جواب۔ انشاءاللہ بہٕ سَمکھٕ گورنر صٲبَس، تٔمِس سۭتۍ تُلہٕ بہٕ SPOsن ہٕنٛز کَتھ تہِ تہٕ رِسک الاونسٕچ تہِ کَتھ تہِ۔ انشاءاللہ أسۍ کَرو انشاءاللہ، اگر اللہ تعالیٰ ہَن بوٗز، اللہ تعالیٰ ہَن بوٗز، اَتھ پٮ۪ٹھ تُلو أسۍ یہِ حض آواز۔ تہٕ مےٚ چھِ اُمید، مےٚ دَپے گھنٹہ گرس پٮ۪ٹھ تہِ کَرٕ بہٕ اکھ پروگرام اکھ، تاکہِ یِم زَن یِم، یہِ حض یِم مسٲیلات، یِم زیادٕ وٕلٹہٕ مسلہٕ ییٚتہِ چھِ، تہٕ یِم کَرٕہاو یِمَن پٮ۪ٹھ، یِم کَرہوکھ ہاے لایٹ، تِکیٛازِ یُس زَن سون JK police چھِ، یِمَن سۭتۍ چھِ زبردست زیادتی، زبردست زیادتی چھِ یِمَن سۭتۍ JK police تہٕ SP۔ یہِ چھِ ڈوگرا گورنمنٹ، وٕچھ سا، یِم چھِ ییٚتہِ کِس پُلیٖسَس تہِ، گۄڈٕنیتھٕے چھُ یِمو پُلیٖس تہِ ختم کوٚرمُت، پُلیٖس چھِ دٔبِتھ۔ مےٚ چھِ اکھ SPO وول بوے اکھ، بہٕ ہٮ۪کہٕ نہٕ ناو دِتھ، انشاءاللہ سُہ ویٖڈیو کَرٕ بہٕ دٔستی اپلوڈ۔ تٔمِس بِچارَس چھِ گٔمٕتۍ 5 ؤری، یہِ حض یہِ، کیٛاہ چھِ اَتھ، 3 ؤری گٔمٕتۍ تٔمِس بِچارَس شیڈَس منٛز بَسان۔ دَپان، بہٕ کیٛاہ کَرٕ یِمَن پونٛسَن پٮ۪ٹھ؟ بہٕ کَڑٕ ہا لون، دَپان، کَڑٕ ہا لون، تہٕ یہِ ہسا، تَتھ کیٛاہ بَنٮ۪م؟ دوٚپُن، یَپٲرۍ چھِ، بہٕ ہٮ۪کہٕ نہٕ تَتھ قٕسطہٕ تہِ بٔرِتھ کِہیٖنۍ، تَتھ چھِس تقریٖباً 7-8 ساس رۄپیَس، 12 ساسَن پٮ۪ٹھ کیٛاہ کَرِ؟ 7-8 ساس رۄپیہِ چھِس لونَس قٕسطہٕ بَرٕنۍ۔ تہٕ دوٚپُن، بہٕ کیٛاہ کَرٕ؟ بہٕ بَناوٕ مکان۔ نتیٖجہٕ وٲتۍ 3 ؤری گٔے تٔمِس بِچارَس، یہِ حض یہِ، شیڈَس منٛز۔ تہٕ illiterate MLAs are taking 3 lakhs۔ یہِ چھُ لیکھان بٹ حُذیف، یِم چھِ بیٚیہِ تہِ کیٛاہ تام لیکھان اَتھ منٛز۔ پٔزۍ پٲٹھۍ چھِ یِم زَن، وٕچھ، یہِ چھِ اَسہِ غلطی، یہِ چھِ اَسہِ لُکَن غلطی، یہِ چھِ اَسہِ قومَس تاوَن پیوٚمُت، یِمو یِم اَن پَڑھ بَنٲے، یہِ حض MLA۔ اَہَن تہٕ یِم کیٛاہ زانَن، یہِ ہسا أکِس MSc سٕنٛز قدر، أکِس PhD scholar سٕنٛز قدر، یِم کیٛاہ زانَن یِہٕنٛز قدر؟ یِمن چھِ ہِشی کتھا، یِمن ییٚلہِ بِہِتھ بنے رۄپیس 3 لچھ، زانہِ SPO وٲلۍ سُنٛد پان، یُس بِچور ہُتُس سڑکہِ پٮ۪ٹھ چھُ مران، بِچارس اکہِ اَندٕ چھس گوٗلۍ، گولٮ۪ن کُنہِ جایہِ گژھِ اینکاونٹر، SPO والٮ۪ن چھِ یِم کرٛہِنۍ وردی لاگان، بِچارن چھِکھ نِوان برونٛہہ برونٛہہ، مران تہِ یِمے۔ اچھا، ژٕ وَن تہٕ مےٚ، MLA سُنٛد چھا کانٛہہ مران؟ یا MLA سُنٛد نیٚچوٗ، تَلہٕ سا وٕچھِو، سُہ چھُ آسان ہاے تعلیٖم پَران فارین کنٹرین منٛز۔ یِمن کٔرِو چیک، یِمن MLAیَن، تُہۍ وٕچھِو، یِم زَن یِم MLA چھِ، یِم کَپٲرۍ چھِ پنٕنٮ۪ن شُرٮ۪ن پَرناوان۔ انشاءاللہ، اگر اللہ تعالیٰ ہَن بوٗز، یہِ ہسا یہِ، اگر اللہ تعالیٰ ہَن بوٗز، تُہۍ ٲسِو مےٚ کران مہربٲنی کٔرِتھ، یُس تہِ MLA مےٚ تَل پھسہِ، کٲشِر پٲٹھۍ یُس نہٕ لُکن ہٕنٛز کٲم کرِ، تُہۍ سوٗزِو مےٚ تٔمۍ سُنٛد ثبوٗت، چاہے سُہ PDPیُک آسہِ، چاہے سُہ BJPیُک آسہِ، BJPیُک۔ تۄہہِ چھُو پانس پَے، الطاف ٹھاکُر صٲبن کوٚر راتھ یہِ ہسا ییٚمِس سپورٹ، اتھ کٲشِر پٲٹھۍ ہُمۍ سُنٛد نقاب والنس۔ مےٚ کھٲلۍ ترٛےٚ کنٹینٹ تٔمِس خلاف۔ بیٚیہِ چھُ سپوکس پٔرسن BJPیُک۔ بہٕ چھُس نہٕ کھوژان خۄدایَس باز کٲنٛسہِ، بہٕ چھُس حق وَنان۔ اگر مارن تہِ مٲرِن، مگر حق وَنہٕ بہٕ۔ توتہِ وَنن کٲشِرۍ، دَپن، "نہ، یہِ اوس حق وَنان۔" لہذا کٔرِتھ، انشاءاللہ، اگر تُہۍ مےٚ ساتھ دِیِو، اللہ تعالیٰ ہَس پَتہٕ دفناوَن بہٕ یہِ ڈوگرا گورنمنٹ، یہِ ظٲلِم گورنمنٹ۔ یِمن دِمہٕ نہٕ بہٕ ٹِکنہٕ یَتھ کٔشیٖرِ منٛز۔ مگر تَتھ گژھِ مےٚ لُکن ہُنٛد ساتھ آسُن۔ مےٚ مہ دِیِو الزام، بہٕ چھُس BJP کِس کٲنٛسہِ لیڈرس سمکھان۔ وٕچھ سا، یُس زَن رویندر رینا صٲب چھُ، فی الحال ہیٚژ مےٚ أمِس اکھ کٲم، یِم زَن یِم ایسپِرنٹس چھِ، یِمن میلیو انصاف، بہن چھُ رویندر رینا صٲبُن، بہن چھُ گورنر صٲبُن۔ اگر اَسہِ فی الحال یِہِنٛدِ سۭتۍ کٲم نیرِ، فی الحال نِباوو۔ اگر نہٕ سٲلمن کٲشرٮ۪ن پَے چھُ، اَسہِ ہا کوٚر ہر کُنہِ گورنمنٹن ظُلُم، چاہے یہِ ہسا BJP ٲس، چاہے PDP ٲس، چاہے کانگریس ٲس، چاہے بیٚیہِ تہِ کانٛہہ گورنمنٹ ٲس، یۄس تہِ گورنمنٹ ٲس، اگر تٔمۍ ظُلُم کوٚر، اگر تُہۍ مرد چھِو کٲشِرۍ، ؤتھۍ تو زنٛگن پٮ۪ٹھ، گورنمنٹٕے بدلاوو ییٚتہِ۔ یِمو منٛز تھاوو نہٕ اکھ تہِ، مگر تتھ منٛز گژھِ تُہُنٛد ساتھ آسُن۔ مہربٲنی کٔرِتھ، تتھ منٛز گژھِ مےٚ لُکن ہُنٛد ساتھ آسُن۔ یہِ کۄس کتھا چھِ؟ یہِ چھُ سورُے لُکن تام، مگر تتھ چھُ مہربٲنی تُہۍ کران۔ پلیز، غلام نبی چھُ لیکھان، پلیز تُلمُلہ سے صوفرہ روڈ کے بارے میں۔ غلام نبی صٲب، انشاءاللہ اتھ بناوو ویڈیو، بیٚیہِ ؤنۍزیو مےٚ تُہۍ، انشاءاللہ اتھ بناوو ویڈیو۔ تہٕ یہِ ہسا مۄگرے جاوید صٲب چھِ لیکھان، گُڈ رٲتھر ادریس صٲب چھُ لیکھان دبنگ ون مین آرمی۔ چلو، تُہُنٛد، اگر مےٚ تُہۍ یِتھَے کٔنۍ ساتھ دِیِو نا، اگر مےٚ پَنٕنۍ بٲے ساتھ دِن نا، اللہ تعالیٰ ہَس پَتہٕ گژھِ یہِ ڈوگرا گورمٮ۪نٛٹ غٲبٕے ییٚتہِ۔ یہِ چھُنہٕ کانٛہہ مسلَے۔ یِمنٕے ترٛٮ۪ن ژۄن ؤرِین چھُ اَسہِ یہِ پرٛارُن، یہِ کَرون گانٛدٕے أسۍ صاف۔ یِمَن مہٕ ترٛٲیِو ووٹ، یِمو نہٕ 70 ؤرِیو پٮ۪ٹھ اَسہِ سۄچھ کوٚر، یِم کَتہِ کَرَن اَسہِ ییٚتہِ یَپٲرۍ؟ بوٗزتھٕ حظ؟ اَتھ چھا کھوژنہِ آسان بِہُن؟ اَتھ گژھِ نہٕ کھوژُن۔ کَلہٕ چھٔلِتھ گژھِ نیرُن، پَتہٕ بوزو۔ عبداللہ بن نصیر، یِم چھِ لیکھان، السلام علیکم جناب، اب پولیس ڈپارٹمنٹ نے سپورٹس پرماننٹ پالیسی بند کیا ہے۔ جناب، بیٚیہِ تہِ چھُو تُہۍ کیٛاہ تام لیکھان، بہٕ وَنو تۄہہِ عبداللہ بن نصیر صٲب، یِم کَرَن سورُے ییٚتہِ بنٛد۔ بہٕ چھُس دَپان وقت واتہِ، تنخواہ تہِ دِن نہٕ یِم کِہیٖنۍ، اَسہِ چھِ یِتھَے کٔنٮ۪تھ چھُ لُکَن ییٚتہِ مان تہٕ کٲشِر پٲٹھۍ مَرُن۔ شیخ راجہ، السلام علیکم فردوس صاحب۔ وعلیکم السلام۔ وانی شاہیٖن، آپ کس پارٹی کے ہو؟ وانی شاہیٖن صٲب، بہٕ وَنے ژےٚ، اِنسان گژھِ نہٕ، ژٕ چھُکھ مےٚ بوے، اِنسان گژھِ نہٕ نیگیٹِو سونٛچُن کِہیٖنۍ ٹوٹل۔ مےٚ چھِ پارٹِیَن ہٕنٛز نفرت گٔمٕژ، یِمو چھِ سٲلمو پارٹِیو اَسہِ کٲشِر پٲٹھۍ زہر دیُتمُت کٔشیٖرِ۔ بوٗزتھا، وۄنۍ چھُ اِنسان مجبوٗر گژھان، گژھو نہٕ کٲنٛسہِ پارٹی نِش، وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھُ فِلحال یِمنٕے تَل، یہِ ہسا پھٔسِتھ کَرو کیٛاہ؟ اَہن سا گژھو کَس نِش؟ ییٚلہِ کُنہِ تہِ جایہِ چھِ گژھان، تَتہِ چھُ ضروٗری گژھُن MLA یَس نِش۔ اَہن سا بہٕ کٔمِس نِش گژھٕ؟ بہٕ کھسا نہٕ وِرٮ۪ن نِش گژھا، پھرٛسَن نِش گژھا؟ اَہن مےٚ چھُ أمسٕے MLA یَس نِش گژھُن، أمِس چھَم کٲم ہیٚنۍ۔ گژھو کَس نِش؟ تُہۍ ؤنۍتو خۄدا را، ییٚلہِ اَتہِ یِمَے بَلاے چھِ اِقتِدارَس منٛز، اَہن کٔرۍتو چینج تیٚلہِ، ؤتھۍتو کۄٹھٮ۪ن پٮ۪ٹھ، چینج ژھٕنو سورُے سسٹم کٔرِتھ۔ یہِ کُس کَتھا چھِ؟ یِم چھِ لیکھان مظفر صوفی مظفر، دبنگ ون مین آرمی۔ انشاءاللہ، انشاءاللہ چھِ أسۍ دبنگٕے۔ اگر مےٚ جوان دِن نا ساتھ، اگر مےٚ جوان دِن ساتھ، ییٚتہِ ژھٕنہٕ بہٕ سٲرٕے ڈوگرا گورمٮ۪نٛٹ، چاہے یۄس تہِ BJP آسہِ، PDP آسہِ، کانٛہہ تہِ، ہر کانٛہہ گورمٮ۪نٛٹ، یِمن دَپو تُہۍ بِہِو سایڈَس۔ البتہ یِمو منٛز یُس اصل اصل نفر آسہِ، انشاءاللہ سُہ رَٹون پانَس سۭتۍ، یُس کٲم کرن وول آسہِ، یُس کٲشِر پٲٹھۍ عوامٕچ خدمت کرِ، یُس عوامٕچ کٲم کرِ، انشاءاللہ تِم رَٹوکھ پانَس سۭتۍ۔ یِم چھِ لیکھان، ایس لطیف صٲب، مجھے لگتا ہے کہ آپ PDP کے ساتھ ہیں۔ یِہوٚے چھُو نا تۄہہِ غلط۔ بہٕ گوس اوترٕ، کَتھ بوٗزِو تُہۍ، بہٕ گوس اوترٕ نوہٹا۔ اللہ تعالیٰ ہَس پَتہٕ اوس مےٚ تَتہِ کیو لُکو، یُس تَتھ منٛز چھُنہ، تٔمِس چھِ حٲج صٲبَس کیٛاہ تام ناو، سُہ چھُ مےٚ تَتھ، سُہ ویٖڈیو چھُ مےٚ تٔمۍ سُنٛد، تٔمۍ سُنٛد ویٖڈیو کَرٕ بہٕ پَگاہ انشاءاللہ اپلوڈ۔ یہِ ہسا سُہ تہِ حٲج صٲبَس سۭتۍ، ییٚمِس سۭتۍ مےٚ گۄڈٕنِکسٕے ویٖڈیوَس پٮ۪ٹھ چھِ کَتھ کٔرمٕژ۔ تٔمۍ چھُنَس بہٕ پنٛنہِ لیولہِ پٮ۪ٹھ تور بُلومُت، دوٚپُن، اَسہِ حظ چھُ ییٚتہِ ظُلُم چَلان نوہٹاہَس منٛز۔ اَسہِ حظ دوٚپ یِمو، یہِ ہسا، أسۍ حظ ترٛٲے عمرِ ساگر صٲبَس ووٹ، سُہ چھُ پانَے وَنان تَتھ منٛز سُہ حٲج صٲب۔ دوٚپُن، مگر أمۍ حظ دوٚپ، ووٹو وِزِ حظ دوٚپ أمۍ، أسۍ دِمو تۄہہِ زٔمیٖنَس پانٛژھ پانٛژھ مَلرٕ۔ دوٚپُن، آز حظ گٔے أسۍ عمر یی بوزان، یوٚتام أسۍ خراب گٔے، اَسہِ حظ چھُ مقبرَس پٮ۪ٹھ وٕنکیٚنَس بَسان۔ پَتہٕ اوس تَتہِ یُس وحید الرحمان پَرا صٲب چھُ، سُہ تہِ اوس اَمے خٲطرٕ، تٔمۍ سُنٛد ایجنڈا تہٕ میون ایجنڈا اوس اَکُے، سُہ اوس رَلان۔ وٕچھ سا، اگر سُہ اَصٕل کَتھ کَرِ، تٔمِس پَزِ ایپریشیشن کَرٕنۍ۔ وٕچھ سا، بہٕ وَنو تۄہہِ، آغا سید روح اللہ صٲب چھِ، کَتھ بوٗزِو پوٗرٕ، سُہ چھُ NC یُک MP، minister of parliament. اگر مےٚ آغا روح اللہ صٲب خوٗن منٛگہِ، اللہ تعالیٰ ہَس پَتھ تھاونہٕ بہٕ اوٚڑ پوینٹ تہِ پانَس، بہٕ کَڑٕ اَنٛد ہٮ۪تھ، بہٕ دِمہٕ آغا سید روح اللہ صٲبَس۔ سُہ چھُ نیشنلُک، بہٕ کیٛازِ چھُس تٔمِس تعریٖف کَران؟ نَتہٕ چھُ سُہ نیشنلُک۔ مےٚ چھِنہٕ پارٹی سۭتۍ لڑٲے کِہیٖنۍ، کَتھ بوٗزِو، مےٚ چھِ MLA یَن سۭتۍ لڑٲے، تِمَن MLA یَن سۭتۍ یِم نہٕ عوامٕچ کٲم چھِ کَران۔ مےٚ سمجھِو تُہۍ، مےٚ سمجھنس منٛز لگیو تۄہہِ تھوڑا ٹایم پہم، مگر افسوس چھُ تُہۍ چھِو نہٕ سمجھان، بوٗزتھ حظ۔ تہٕ یِم چھِ اشفاق ڈار صٲب لیکھان، NC سب سے بڑا چور ہے۔ بہٕ حظ وَنَے اکھ چیٖز، یِم حظ چھِ سٲلِم پارٹی ژوٗرٕ، یِمو کوٚر نہٕ اَسہِ کٕہٕنۍ، مان ژٕ۔ اچھا، وفا بشیر احمد صٲب، مایننگ ٹِپر ڈرائیور، پھر فائن، یوٗتاہ کس تام چھُ 50,000 بِچارس، یہِ ہسا فاین، یہِ تہِ گوٚو مُصیٖبت، یہِ گوٚو تاوَن۔ نہ، اکھ چیٖز وَنہٕ بہٕ، یُس زَن ٹرانسپورٹ چھُ ییٚتہِ، ٹرانسپورٹرن سۭتۍ چھِ زبردست زیادتی ییٚتہِ گژھان، زبردست زیادتی چھِ ٹرانسپورٹرن سۭتۍ۔ یِمن چھِ بِچارٮ۪ن تنگ زبردست، یِم چھِ زہر کھٮ۪نس واتنٲومٕتۍ۔ مےٚ اوس اوترٕ اکھ بارہمولہ پٮ۪ٹھ اکھ بوے اکھ فون کران، دوٚپُن، مےٚ حظ چھِ گٲڑۍ أنمٕژ، دوٚپُن، وۄنۍ حظ چھِنہٕ اتھ خریٖدار تہِ یِوان کِہیٖنۍ، بہٕ ژھٕنہٕ ہا یہِ کٕنِتھ۔ مان تہٕ ییٚتہِ چھِ گورمنٹن وٕنکیٚنس اتھ پٮ۪ٹھ قدم تُلمُت، یِم بیٚچھناوَن کٔشیٖرِ سیوٚد، سیوٚد بیٚچھناوَن یِم۔ اگر یہِ گورمنٹ کنٹِنیو روٗز نا، اَسہِ چھِ تمامن کٹور ہٮ۪تھ بیٚچھُن۔ وۄنۍ بیٚچھو أسۍ، اَسہِ دی نہٕ بیٚچھِتھ تہِ کٕہٕنۍ۔ پتہٕ کُس؟ ییٚلہِ سٲلِم گٔے بیٚچھِنۍ لایق، پتہٕ کُس دی اَسہِ؟ پتہٕ دی نہٕ اَسہِ کٕہٕنۍ۔ بوٗزتھ حظ؟ یِم چھِ لیکھان CXE، یِم چھِ لیکھان کیٖپ it up. انشاءاللہ أسۍ ہٹو نہٕ پتھ۔ حقٕچ آواز ونو أسۍ، حقٕچ کتھ ونو أسۍ، أسۍ ہٹو نہٕ پتھ۔ We know you are on right way. Ghulam Gilani صٲب چھُ ونان، مےٚ ٲسۍ وٕچھ حظ رٔوِندر رینا صٲبَس سۭتۍ تُل مےٚ اوترٕ فوٹو، تَتھ اوس کٔمۍ تام کھولمُت یہِ ہسا سُہ ڈسکو کران کران، حالانکہ مےٚ اوس پانَس تَتھ پٮ۪ٹھ اَسُن یِوان۔ کٔمۍ تام اوس سُہ کھولمُت، تٔمۍ اوس تَتھ لیوٗکھمُت، یہِ ہسا چھُ انٹرٹینمنٹ خٲطرَے۔ مگر بہٕ وَنو تۄہہِ اَکھ کَتھ، اللہ تعالیٰ ہَس پَتھ یُس رٔوِندر رینا صٲب چھُ، اگر نہٕ سُہ آسہِ، بیٚیہِ اگر نہٕ گورنر صٲب آسہِ، ییٚتِچ گورنمنٹ چھِنہ ژوٗر۔ اگر نہٕ ییٚتہِ وٕچھ، یِم ییٚتہِ بٔڑۍ بٔڑۍ افسر چھِ، یِم تہِ چھِ ژوٗر۔ وٕچھ، کَتھ بوٗزِو تُہۍ، یِمے چھِ رۄپیہِ رَٹان۔ اگر کُنہِ جایہِ لِسٹ چھِ نیران، یِمو رَٹہِ سیوٚد فایر اینڈ ایمرجنسیَس 71 کرور رۄپیہِ۔ رٔوِندر رینا، تٔمِس کَتہِ دِہَن یِم؟ سُہ ما اوس اَتھ منٛز مُلوث؟ گورنر صٲب ما اوس مُلوث؟ تِم چھِ نیٚبرٕ پٮ۪ٹھ آمٕتۍ، تِم چھِ صاف تہٕ شفاف۔ اَتھ منٛز اوس مُلوث ییٚتِکۍ افسر۔ افسر چھِ آسان پتہٕ رٔلِتھ مِلِتھ۔ پتہٕ یُس ییٚتہِ گورنمنٹ چھِ یِوان، پتہٕ چھِ یِم رٔلِتھ مِلِتھ مال کھٮ۪وان، تَتھ کھیوٚو افسرو تہِ مال۔ تہٕ جناب عالی، اَسہِ دیُت تَتہِ رٔوِندر رینا صٲبُن ساتھ، بیٚیہِ دیُت اَسہِ گورنر صٲبُن ساتھ۔ جناب عالی، أسۍ گٔے تَتھ منٛز کامیاب۔ انشاءاللہ کَڑناووکھ تِم أسۍ سٲلِم، سٲلِم۔ مےٚ چھُ گورنر صٲبَس سَمکھُن تہٕ تِم ژھٕنوکھ سُہ تہِ، ییٖتیٛاہ تَتھ منٛز لٔگۍمٕتۍ چھِ، یوٚتام نہٕ بہٕ تِم سٲلِم کَڑناوَکھ، توٚتام روزٕ نہٕ بہٕ پَتھ کِہیٖنۍ۔ مےٚ چھُ قسم کھیوٚمُت۔ بیٚیہِ تہِ اگر کانٛہہ گُٹالہٕ آسہِ، مےٚ کَریو اوترٕ بایو کینٛژھو فون، تِمو دَپے بَٹوارِ دۄہ کَرو أسۍ، یہِ ہسا کاروٲیی، یہِ ہسا کورٹَس منٛز پیش کیس کَرو۔ مےٚ چھَنہٕ پَے تِمو کیٛاہ کوٚر، تِمو کوٚر نہٕ مےٚ مگر فون کِہیٖنۍ۔ انشاءاللہ میون ساتھ آسہِ تِمَن، بہٕ دِمہٕ تِمَن ساتھ، تِکیٛازِ یِم تہِ ریکروٗٹمٮ۪نٛٹ کوٚر NC گورنمنٹَن یا PDP یَس منٛز یا کُنہِ تہِ گورنمنٹَس منٛز یُس تہِ ریکروٗٹمٮ۪نٛٹ گوٚو، یہِ گوٚو سورُے چور دروازے، یِمَن ہیٚتِکھ پونٛسہٕ۔ اللہ تعالیٰ ہَس پَتھ چھِ ڈپارٹمنٹَن منٛز اَن پَڑھ نِوان وٕنکیٚنَس کٲشِر پٲٹھۍ 30-30، 40-40 ساس تنخواہ، اَن پَڑھ۔ مان تہٕ یِمو چھِ یِتھَے کٔنۍ پونٛسہٕ رٔٹمٕتۍ تہٕ لٲگمٕتۍ، پونٛسہٕ رٔٹمٕتۍ، لٲگمٕتۍ۔ مان تہٕ کٲشِر پٲٹھۍ وٕچھ دٔلیٖل کیٛاہ چھِ، اگر کُنہِ جایہِ پوسٹ 100 اوس آسان، 10 ٲسۍ یِم لاگان اَصٕل، کٲشِر پٲٹھۍ، یِم قٲبلیتَس پٮ۪ٹھ ٲسۍ یِم 10 لاگان، 90 ٲسۍ یِم پونٛسہٕ رَٹان، چاہے کۄس تہِ گورنمنٹ ٲس، کۄس نہٕ گورنمنٹ ٲس۔ آ، مےٚ چھِنہ پَے، اَن پَڑھ چھِ وٕنکیٚنَس نِوان 30-30، 40-40 ساس، 50-50 ساس تنخواہ، یِمَن نہٕ دستخط تہِ چھِ تَگان کَرُن کِہیٖنۍ۔ یہِ چھُ مُصیٖبت، یہِ چھُ ظُلم ییٚتہِ، بوٗزتھ حظ؟ وۄنۍ توتہِ چھِ اَکھ چیٖز آزٕ، گورنر راجَس منٛز آیو یہِ ہن اَصٕل، مان تہٕ کٲشِر پٲٹھۍ۔ وٕنکیٚنَس اگر نہٕ گورنر صٲب آسہِ نا، یِم لاگَن تمام یِتھَے کٔنۍ، یِتھَے کٔنۍ ژوٗرِ ژوٗرِ، یہِ ہسا یِتھ کٔنۍ فایر اینڈ ایمرجنسی سٔروِسَس منٛز 71 کرور یِمو کھیٚیہِ، یِتھَے کٔنۍ، یِتھَے کٔنۍ، یِتھَے کٔنۍ کَڑو أسۍ برونٛہہ کُن، برونٛہہ کُن، تُہۍ وٕچھِو أسۍ کٕم سکینڈل کَڑو نٔنۍ۔ جناب عالی، اگر نہٕ گورنر صٲب ییٚتہِ آسہِ، جناب عالی، یِمو آسہِ مال ووٚٹمُت کٲشرٮ۪ن، ییٚتہِ آسن یِمو مُلٲزِم واریاہ لٲگمٕتۍ، مگر مال، یِم کیٛازِ چھِ وَنان اَسہِ دِیِو سٹیٹ واپس گورنمنٹس؟ پتہٕ ما دِیہِ ہے یَتھ منٛز گورنر صٲب دخل، یا پتہٕ ما روزِ ہے مرکزس یَتھ پٮ۪ٹھ نظر؟ یِم رَٹن پتہٕ یِتھَے کٔنۍ مال، بس کرن یِم کھش کہِ یپٲرۍ گردٕنۍ کِنۍ یِمن، یِمو بِچاریو ہاے تعلیٖم چھِ پٔرمٕژ۔ اکھ تہِ لگہِ نہٕ MSc وول، اکھ تہِ لگہِ نہٕ PhD وول، اکھ لگہِ نہٕ مُلٲزِم۔ صرف مال یِم بِچن، بس تِمے لگن مُلٲزِم، چاہے تِم زن آسن گرِ تیٖر تہِ رچھان، تِم ٲسۍ تن اَن پڑھٕے۔ تُہۍ گٔژھِو ڈپارٹمنٹن منٛز، اللہ تعالیٰ ہس پتھ وٕچھُن بنان ونُن، پتہٕ چھِنہ راز گژھان لیٖک۔ بہٕ گوس اوترٕ أکِس ڈپارٹمنٹس منٛز، اچھا، تتہِ اوس تِمن کیٛاہ تام کٲم ٲس مےٚ تتہِ۔ أکۍ دۄہ دوٚپُن، بہٕ حظ چھُس نیٹ کران، مےٚ نہ حظ چھُنہٕ ساین تگان کرُن کِہیٖنۍ۔ پتہٕ اوس سُہ کتھ تام آلو کران۔ یہِ چھُ حال ڈپارٹمنٹن ہُنٛد، مُلٲزِم سُنٛد چھُسو ونان۔ نیٹ، تٔمِس چھُنہٕ ساینٕے تگان کرُن کِہیٖنۍ، کڑان تنخواہ۔ بوٗزتھٕ حظ؟ معراج دیٖن صٲب، وۄنۍ پرو أسۍ کمنٹ کینٛہہ، تہٕ معراج دیٖن صٲب لیکھان، فردوس صاحب، السلام علیکم، جسٹس فار SPOs۔ بہٕ چھُس بار بار ونان، SPO ون ہٕنٛز یِم کتھ چھِ، انشاءاللہ، یہِ تُلو أسۍ، SPO یِم چھِ، أہٕنٛز کتھ تُلہٕ بہٕ ہر کُنہِ جایہِ گورنر صٲبس سۭتۍ تہِ، تِکیازِ ہوم ڈپارٹمنٹ چھِ تٔمسٕے یِوان۔ تہٕ مگر یہِ پزِ ہے، یہِ ہسا عمر عبداللہ صٲبس یہِ کتھ تُلٕنۍ، تِکیازِ سُہ اوس وٕنکیٚنس CM، یہِ ہسا اَسہِ ٲس تٔمِس پٮ۪ٹھ آش، اَسہِ اوس تٔمِس پٮ۪ٹھ توقع، مگر سُہ چھُنہٕ تُلٲنی۔ تٔمِس چھِ بوز، اگر تٔمِس چھِ پتہ، تٔمِس چھُ باسان اگر بہٕ زیادتی کرٕ یا یِمن سۭتۍ کرٕ کینٛہہ، اکھ، یہِ ہسا مۄکلہِ مےٚ یہِ کُرسی، بیٚیہِ یِم رۄپیَس 3-3 لچھ سُہ رٮ۪تہٕ پتہٕ رٮ۪تہٕ چھِ رٹان، أسۍ گژھو اَمہِ روٚس۔ وٕنکیٚنس چھِنہ مُصیٖبت، بوز دٔلیٖل کیٛاہ چھِ، وٕچھ مُصیٖبت کیٛاہ چھِ۔ مُصیٖبت چھِ، اگر أسۍ وٕچھو، یُس زن NC یِکۍ، یِم زن کٲشِر پٲٹھۍ، یِم چاہے MLA چھِ یا منسٹر چھِ، یِمو منٛز درٛاو اَکُے حقس پٮ۪ٹھ، گوٚو آغا سید روح اللہ صٲب۔ اَکُے، سُہ ووٚتھ تہٕ درٛاو۔ تٔمِس باسے اَتہِ چھِ نااِنصٲفی گژھان لُکن سۭتۍ، سُہ ووٚتھ درٛاو۔ سُے یوت چھُ بالکل آغا سید روح اللہ صٲب چھُ یہِ ہسا حقس پٮ۪ٹھ، یہِ پزِ اَسہِ مانُن۔ باقٕے چھِنہٕ یِم حقس پٮ۪ٹھ۔ حالانکہِ مےٚ ٲس اُمید اکھ، یِم زن اَسہِ، یہِ حظ یہِ، میاں الطاف احمد لاروی صٲب چھِ، تِم تہِ چھِ حالانکہِ اصل، تِہُنٛد خاندان چھُ اصل، سُہ چھُ تھدِ خاندانُک، مگر حقٕچ کتھ چھُنہٕ سُہ تہِ بہران وننس ٹوٹل کِہیٖنۍ، تِکیازِ تٔمِس ژھیٚنہِ نا عمرِ تیٚلہِ رِشتہٕ نیشنلس سۭتۍ، عمرِ ہُنٛد رِشتہٕ ژھیٚنہِ تٔمِس نیشنلس سۭتۍ۔ مگر تِمن چھُس بہٕ اپیٖل کران، مہربٲنی کٔرِتھ کٔرۍتو کٲم، مہربٲنی کٔرِتھ کٔرۍتو کٲم، حقٕچ آواز تُلۍتو، یہِ ہسا یہِ پارٹی ژھٕنۍتو مہربٲنی کٔرِتھ ترٛٲیِتھ، تِکیازِ پارٹیو ژھٕنۍ أسۍ تباہ کٔرِتھ۔ حسین رہبر صٲب، حسین رہبر صٲب چھُ، معروف اللہ، فردوس صاحب گریٹ، تہٕ ماگرے پرویز صٲب چھِ، یِم چھِ لیکھان بالکل صحیح، 2006 میں بہت گھوٹالا ہو گیا ہے۔ آ، 2006 منٛز گوٚو زبردست گھوٹالا۔ نہ، گھوٹالہٕ گوٚو کنٹِنیو۔ یِم ؤنِو تُہۍ 2006 منٛز۔ الطاف محمد لیکھان چھِ، لو you brother. یِم چھِ لیکھان، محی الدیٖن بٹ چھِ لیکھان، آشا ورکر آنگن واڑی۔ محی الدیٖن بٹ صٲب، بہٕ وَنہٕ ژےٚ اَکھ چیٖز، آشا ورکر بِچارِ چھِ نیران وٕنکیٚنَس سڑکَن پٮ۪ٹھ، تِمَن سۭتۍ چھُ زبردست ظُلُم چلان، تِمَن چھُ برابر 7 رٮ۪تو پٮ۪ٹھ تھوٚومُت یِمو، یہِ ہسا یہِ، کیٛاہ چھِ اَتھ وَنان، تِمو چھُکھ تنخواہ تھوٚومُت۔ مگر یہِ پرویز صٲب چھُ لیکھان، سٹیٹ ہُڈ نہیں چاہیے، ہم یوٗ ٹی میں ٹھیک ہے۔ بہٕ تہِ چھُس وَنان، فی الحال چھِ أسۍ یوٗ ٹی منٛزٕے ٹھیٖک، یوٚتام أسۍ گورنمنٹ چینج کَرو، تِکیٛازِ اگر سٹیٹ ہُڈ یِمَن دِتُکھ، یارا یِم وَٹَن یِژھ رۄپیہِ ییٚتِکۍ ایم ایل اے تہٕ جناب عالی، یِم گژھن عمرین پٮ۪ٹھ آباد۔ تِکیٛازِ وٕچھ سا، تُہۍ وٕچھِو، وٕنکیٚنَس چھُ صرف آغا سید روح اللہ صٲب کَتھ کَران۔ مثال وَنہٕ بہٕ ژےٚ، کینٛہہ کینٛہہ تٔمِس بغٲر تہِ چھِ کینٛہہ کینٛہہ کَتھ کَران، مگر کھُل کے درٛاو سُے یوت ماتہٕ ایٖماندار، سُہ چھُ کَران کَتھ۔ تہٕ کیٛاہ چھِ دَپان، سُے یوت درٛاو ایٖماندار، تٔمِس چھَنہٕ پونٛسہٕ ضوٚرَتھ، تٔمِس چھَنہٕ رِشوت ضوٚرَتھ، تٔمِس چھِ لُکھ ضوٚرَتھ۔ تٔمۍ دَپہِ، اِنصاف کٔرِو۔ تَوَے درٛاو سُہ بِچارٕ نٮ۪بَر، سُہ شوٗبہِ نہٕ اَتھ گنٛدٕ کارخانَس سۭتۍ کِہیٖنۍ، چھِ مٔکٕرۍ کارخانہٕ اَتہِ۔ یِم چھِ یِمَن صرف پونٛسہٕ بیٚیہِ کُرسی، بَس، یِمَے زٕ چیٖز چھِ یِمَن۔ بَڑٕ افسوسُک مُقام چھُ، مےٚ چھِ تیٖتۍ ویٖڈیو آمٕتۍ، تِم چھِ پینڈِنٛگ۔ تہٕ یہِ ہسا یہِ، یِم ایم ایل اے چھِنہٕ بِلکُل کٲم کران کِہیٖنۍ، یِمو چھُ یِتھَے کٔنۍ پَشہٕ پوٚش ترٛوومُت کٲشُر قوم۔ یہِ گوٚو یہِ ووک ییٚتہِ، یہِ ہسا یُس یہِ محمد اکبر لون صٲب چھُ ییٚتیُک حظ، ییٚتیُک نٲیِد خایُک، عمرِ ترٛٲے تٔمِس علاقے سوناواری ووٹ۔ اچھا، تٔمۍ چھِ اَکہِ دۄہ ترٛٲومٕژ آز برونٛہہ، 2014 منٛز کِنہٕ کر تام چھِ تٔمۍ، اوترٕ کھول مےٚ سُہ ویٖڈیو، تٔمۍ چھُ تَتھ ترٛوومُت یہِ حظ یہِ کٕنہٕ کٕنۍ سنٛگہِ بُنیاد ترٛٲومٕژ یَتھ حظ کٔدلَس، فُٹ برٛج چھُ سُہ۔ کَمہِ موٗجوٗب؟ سُہ ترٛوو تٔمۍ تَمہِ ساتہٕ مان تہٕ کُرسی موٗجوٗب۔ تٔمۍ دوٚپ، اَمہِ سۭتۍ یِن مےٚ ووٹ، ووٹ نِیَن ؤٹِتھ تہٕ بَس، سُہ چھُنہٕ وۄنۍ کُنے۔ تَمہِ پَتہٕ ییٚلہِ وۄنۍ یِم بیٚیہِ آے نا الیکشنَس، تِم ٲسۍ اوترٕ وَنان، دوٚپُکھ، ہلال اکبر لون صٲب حظ آو توٚتُتھ، بَس اوس یِتھ کٔنۍ کران ویٖڈیوگرٛافی، ٹِچِو ٹِچِو کران تَتہِ ویٖڈیوگرٛافی۔ دوٚپُن، ویٖڈیوگرٛافی مۄکلٲو کٔرِتھ، دوٚپُن، مےٚ ترٛٲیِو تُہۍ ووٹ، بہٕ لاگہٕ اَتھ کٲم۔ دوٚپُن، سُہ چھُ ساتھ، یہِ چھُ دۄہ، سُہ گوٚو غٲبٕے۔ اچھا، کم از کم پَزِ ہے أمِس ہلال اکبر لون صٲبَس، یِم زَن اَتہِ آر اینڈ بی چھِ اَتہِ سُملَس منٛز، ہَتہٕ تِمَن گژھ، دَپُکھ، اَتھ لٲگِو کٲم، اگر یہِ آر اینڈ بی یَس تحت چھُ، تِمَن دَپ، اَتھ لٲگِو کٲم، تُہۍ اَنان اورٕ یِم فنڈ، تُہۍ اَنان یہِ، کران کیٛاہ تُہۍ اَتھ یہِ، سوزان کوٚت؟ سوزان کوٚت اَتھ یہِ؟ مےٚ نہٕ سمجھ یِوان، کران کیٛاہ چھِ یِم؟ بوٗزتھ حظ، مےٚ چھَنہٕ سمجھ یِوان۔ یہِ حظ یہِ ریاض رٲتھر صٲب چھُ، ابو برہان صٲب چھُ، ڈار لیاقت، please raise the issue of SPOs working in police department 24/7۔ بہٕ حظ وَنَے ژےٚ اَکھ چیٖز، ایس پی اوَن سۭتۍ چھِ بار بار گژھان نا اِنصٲفی۔ ایس پی او چھُ پٮ۪ٹھ چھِ اَکھ چیٖز، مےٚ چھِ واریاہ ایس پی او وٲلۍ فون کران، دوٚپُکھ، أسۍ نہ حظ چھِنہٕ بہران کَتھ کرنَس، أسۍ نہ حظ چھِنہٕ بہران کِہیٖنۍ، کران کیٛاہ؟ اَہَن چھِ ڈوگرا گورمٮ۪نٛٹ، اَتہِ کیٛاہ کَرو؟ ییٚتہِ چھِنہٕ پُرسان حالی کُنہِ۔ مان تہٕ یِمَن چھِ زَن چھِ یِمَن زَر پیوٚمُت یِمَن ایم ایل اے یَن۔ اللہ تعالیٰ ہَس پَتھ۔ یِم چھِنہٕ بوزٲنی یورٕ کِہیٖنۍ۔ البتہ اَکھ چیٖز، اگر کٲنٛسہِ کُنہِ تہِ جایہِ آسیو کانٛہہ کٲم یا کینٛہہ، پَتہٕ آسیو نہٕ ایم ایل اے کَران کِہیٖنۍ، تُہۍ ٲسۍزیو مےٚ ثبوٗت سوزان، تُہۍ ٲسۍزیو مےٚ ویٖڈیو سوزان سڑکہِ ہُنٛد، تُہۍ ٲسۍزیو مےٚ کٔدلُک ویٖڈیو سوزان، تٔمِس کَرٕ بہٕ ٹکور نمبر 1، 2، 3، 4، 5، کنٹِنیوٗ تھاوو یِمَن ٹکور چلان۔ یِم گژھن، یِم ایم ایل اے کَرَکھ بہٕ ییٖتۍ بدنام، یُس نہٕ لُکَن ہٕنٛز کٲم کَرِ۔ وارٕ بوٗزِو، یِنہٕ مےٚ اَلہٕ بَلہٕ تھٲیِو لٲگِتھ، یُس نہٕ ایم ایل اے لُکَن ہٕنٛز کٲم کَرِ، جناب عالی، یہِ کَرَن بہٕ یوٗت بدنام، أمِس گژھن نہٕ، ییٚلہِ الیکشن ییٚمہِ ساتہٕ آسہِ، تَمہِ ساتہٕ گژھن أمِس گرِکۍ تہِ ووٹ ترٛاوٕنۍ کِہیٖنۍ۔ تِم تہِ گژھن أمِس دَپُن، "نہ سا یارا، ژٕ چھُکھ غلط، أسۍ ترٛاوٕے نہٕ ووٹ۔" یہِ تھٲیزیو تُہۍ یاد۔ تہٕ انشاءاللہ روزو یِمن ٹکور کران تہٕ یِم روزوکھ منٛدچھاوان، چاہے سی ایم آسہِ، پی ایم آسہِ، کُس بلاے آسہِ۔ بہٕ نسا ماننہٕ ٹوٹل کِہیٖنۍ۔ ثبوٗت لوٚگ مےٚ اَتھس منٛز، یُس تہِ ایم ایل اے آسیو، بہٕ چھُس تمامن ایم ایل اے صٲبن وارننگ دِوان، کٔرِو تُہۍ لُکن ہٕنٛز کٲم تہٕ گوٚو جان۔ کٔرِو نہٕ۔ جناب عالی، بہٕ منٛدچھاوو تُہۍ یِتھَے کٔنۍ کنٹِنیوٗ، یُتھ منٛدچھاوو بہٕ تُہۍ کٲشِر پٲٹھۍ، تُہۍ گٔژھِو نٮ۪بر لایق روزٕنۍ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُ مےٚ قصدن کوٚرمُت، اگر یِمو سون تام لُکن ہٕنٛز کٔر تہٕ گوٚو جان، اگر نہٕ، جناب عالی بہٕ اَنہٕ ٹٮ۪نٛٹ، بیٚیہِ اَنہٕ بہٕ جناب عالی کمل، بیٚیہِ اَنہٕ بہٕ، نَتہٕ اَنہٕ بہٕ سُہ، یہِ ہسا یَتھ منٛز سُہ وٕشنیر چھُنہ روزان، تَتھ کیٛاہ چھِ وَنان؟ یہِ چھُنہٕ مےٚ یاد وٕنکیٚنَس پٮ۪وان، کمل یا ٹٮ۪نٛٹ یا کینٛہہ اَنہٕ بہٕ، کانٛہہ طریٖقہ کَرٕ، یِمن ایم ایل اے یَن آسہٕ بہٕ شِنٛگان نیٚبرٕ کَنہِ گیٹَس پٮ۪ٹھ۔ کیمرہ آسہِ آسان چالو، لایِو تھاوٕ بہٕ چالو۔ پَتہٕ آسہٕ بہٕ وَنان، وٕچھ سا، یہِ گوٚو یہِ ایم ایل اے صٲب، أمِس چھِ 3-3 لَچھ رۄپیہِ تنخواہ، تہٕ أمۍ چھُ لُکَن دھوکہٕ کوٚرمُت، یہِ فلٲنۍ جایہِ چھِ کٲم، یہِ نسا چھُنہٕ یہِ کران کِہیٖنۍ۔ بوز حظ، لہذا کٔرِتھ منٛدچھاوَکھ بہٕ یِم ایم ایل اے۔ تُہۍ دِیِو مےٚ صرف ثبوٗت، سُہ یُس آسہِ، سی ایم آسہِ، پی ایم آسہِ، کُس بلاے آسہِ، کُس منتری آسہِ، تٔمۍ سُنٛد ثبوٗت سوٗزِو تُہۍ مےٚ۔ جناب عالی، یِم منٛدچھاوَکھ بہٕ۔ یِم ترٛاوَکھ نہٕ بہٕ منٛدچھانہٕ بغٲر، تِکیٛازِ یِم تہِ چھِنہٕ کٲشرٮ۪ن ہٕنٛز کٲم سیوٚد سیوٚد کران، لُکن ہٕنٛز کٲم کِہیٖنۍ۔ یِم ؤتھۍ تہٕ ژٔلۍ پانہٕ 3-3 لَچھ رۄپیہِ رَٹان۔ أڑۍ چھِ آسان پیٖراہَس منٛز یِتھ کٔنۍ، سُہ تنویٖر صادق صٲب، سُہ اوس اوترٕ پیٖرا یِتھ کٔنۍ سیلفی تُلان عمر عبداللہ سۭتۍ۔ ہو، اہنہٕ تُلہاکھ نا سیلفی، اَدٕ کیٛاہ کَرہاکھ؟ ژےٚ 3 لَچھ رۄپیہِ ٲسی تنخواہ رٔٹمٕتۍ، تَمہِ کھۄتہٕ دیٖزِ ہے یِمن SPOن ہٕنٛز کَتھ کٔرزِ ہے۔ یِمن آنگن واڑی، یِم آشا ورکرن، یِمن ترٛٲیزِ ہے، یہِ ہسا بِچارٮ۪ن تنخواہ۔ یِمے رۄپیَس 3-3 ساس چھِ نِوان، پانَس رٔٹِتھ 3 لَچھ رۄپیہِ، پَتہٕ اوسُکھ سیلفی تُلان تَتہِ، منٛدچھان تہِ اوسُکھ نہٕ أمِس عمر صٲبَس سۭتۍ سیلفی تُلنَس۔ چٲنی ہمساین ترٛٲے مےٚ اوترٕ تَتہِ تِم ویٖڈیو، تِم کوچہِ چھِی نہٕ ژےٚ تَتہِ شیٖرمٕتۍ تِمن۔ زٔڈۍ بَلہٕ۔ منٛدچھان چھُو نہٕ تُہۍ، یہِ ہسا یہِ کوٹ لاگنَس، یہِ پٮ۪نٛٹ لاگنَس، یہِ ڈرامہ بٲزی کرنَس، منٛدچھان چھُو نہٕ۔ صرف چھُو آسان میٖٹِنٛگ کران، اسمبلی منٛز کوٚروٕ اوترٕ، تَتہِ کوٚروٕ پَنٕنۍ کٲم، لُکن ہٕنٛز کٲم کٔروٕے نہٕ۔ سۄ اسمبلی، تَتھ، یہِ گٔژھ میٲنۍ حکوٗمت آسٕنۍ، تَتھ ژھٕنہٕ ہا بہٕ قُلُف تَتھ اسمبلی۔ اہن، ییٚمہِ ساتہٕ MLAن تَتہِ پَنٕنۍ کٲم کٔر، سۄ ٲس لُکن ہٕنٛز اسمبلی، سۄ کَمہِ خٲطرٕ؟ تُہُنٛد گژھِ نہٕ اسمبلی، مہٕ کٔرِو چالو کِہیٖنۍ، تُہۍ ٲسِو کران کٲم، تُہۍ ٲسِو مہربٲنی کران اکھ چیٖز کٲم، تُہۍ ٲسِو گرے کھالان تنخواہ۔ مےٚ چھُ پوٗرٕ یقیٖن، ییٚلہِ نٔو اسمبلی لگہِ، عمر صٲب کرِ بیٚیہِ، کھالہِ سُہ یِمن، یہِ حظ MLAن تنخواہ۔ بوٗزتھا حظ؟ بس، باقٕے کرِ نہٕ سُہ ٹوٹل کِہیٖنۍ۔ بس، یہِ چھُ تٔمِس پانس تام، باقٕے چھُ سورُے LGس تام۔ بس، باقٕے سورُے LG۔ تٔمِس چھِ ونان کُنہِ جایہِ کوچہِ شیر، ہتا سٹیٹ ہُڈ دِیِو، ہتا کوچس تہٕ سٹیٹ ہُڈس کۄس کٲم چھِ؟ بوٗزتھا حظ؟ شکیل پرا صٲب، تُہۍ چھِو ونان، مور سوال کا جواب دو، آپ کس پارٹی کے ساتھ ہو؟ بہٕ گوس خۄشک ؤنۍ ؤنۍ، بہٕ نہ چھُس نہٕ باے کٲنٛسے پارٹی سۭتۍ۔ توتہِ چھِو تُہۍ پریشان انسانس کران۔ اکھ چھُو نہٕ حقٕچ کتھ بہران، شکیل پرا صٲب، حقٕچ کتھ بہرکھ نہٕ وننسٕے۔ بیٚیہِ دِکھ نہٕ وۄنۍ مےٚ تہِ وننہٕ، بوٗزتھا حظ؟ بیٚیہِ دِکھ نہٕ مےٚ تہِ وننہٕ۔ رفیع آباد میں جاوید صاحب NC زندہ باد، زندہ باد۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، ژٕ چھُکھ کران NC زندہ باد، منٛدچھان چھُکھ نہٕ، منٛدچھان چھُکھ نہٕ، بوٗزتھا؟ ژٕ گوٚژھکھ منٛدچھُن۔ دراصل آسہِ نَے ژےٚ تٔمۍ کینٛہہ کوچَس کٲم وٲم دِژمٕژ، بس ژٕ چھُکھ تٔتھۍ پٮ۪ٹھ وَنان NC زندہ باد۔ تَلا کوٚرُکھ کیٛاہ؟ ییٚتے ٲسۍ، کیٛاہ چھِ اَتھ وَنان، 12 گیس سلینڈر تہٕ کَتہِ چھی؟ ییٚتے اوس تِمن دِنۍ 200 یوٗنِٹ تہٕ کَتہِ چھی؟ ییٚتے یِمو تاوَن ژھُن یَتھ قومَس۔ بوٗز، ییٚمہِ ساتہٕ تۄہے یی یِمَے، یہِ ہسا یِم غدار یَتھ قومَس منٛز ٲسۍ، یوٚتام تُہۍ غدار چھِو، توٚتام چھِ یَتھ کٔشیٖرِ یِروٕنۍ ناو۔ ژٕ چھُکھ غدار۔ Talk about pending of EVS education volunteers. أکیٛاہ ژٕ وٕچھ تہٕ کۭتیٛاہ چھِ کمنٹ مےٚ لیکھان، ژٕ وٕچھ SPO، ہر کٲنٛسہِ سۭتۍ چھُ ظُلُم۔ تہِ کٔرِتھ چھِو تُہۍ زیر زیر کھرن کھرن کران، یہِ ہسا، یہِ، اہن، کانٛہہ چھُ، یِمو چھِ تھٲومٕتۍ، یِمو چھِ پریزیڈنٹ ہر کُنہِ جایہِ تھٲومٕتۍ گورمنٹن یا نیشنل یا کانٛہہ تہِ آسان، یِم چھِ تھاوان پریزیڈنٹ اکھ اکھ گامس منٛز، تِمنٕے چھِ یِم کامہِ وغیرہ دِوان، باقٕے عوامس چھِ یِم، مان ژٕ، ڈوٹھ ژھٕنان۔ تِہنٛدٮ۪ن گرن چھِ یِم پتہٕ ڈوٹھ ژھٕنان، تِمن بِچارٮ۪ن چھَنہٕ آسان گرِ چاے تہِ۔ یِم چھِ لیکھان، فیاض دیو سری صاحب، السلام علیکم فردوس صاحب، میں فیاض احمد دیوسری کی طرف سے آپ کا بہت بہت شکریہ۔ صفائی کرمچاریوں کی بات کرو۔ أکیٛاہ وٕچھ سا، أمۍ دیُت، یہِ چھُ بِچارٕ صفٲیی کرمچاری، اوترٕ تہِ ٲسۍ مےٚ فون کران صفٲیی کرمچاری۔ اچھا، ژٕ وَن تہٕ، سُہ چھُنہٕ کانٛہہ سیکٹر یَتھ منٛز نہٕ ظُلُم چھُ یہِ ڈوگرا گورمنٹ کران۔ تہٕ بہٕ چھُس ڈوگرا گورمنٹَس اپیٖل کران، مہربٲنی کٔرِتھ یِمن صفٲیی کرمچارین، یِمن ٲسۍتو بِچارٮ۪ن ٹایمَس پٮ۪ٹھ تنخواہ دِوان۔ یِمے بِچٲرۍ، یہِ ہسا، یِمے بِچٲرۍ تاونَس چھِ لٔگۍمٕتۍ۔ علی رومان صاحب چھُ وَنان، آپ PDP کو سپورٹ کرتے ہیں۔ جناب، بہٕ چھُس نہٕ PDP support کران کِہیٖنۍ۔ گۄڈٕ بوٗزِو تُہۍ اکھ کتھ وارٕ۔ مےٚ ووٚنمَے ژےٚ بار بار، بہٕ گوس اوترٕ وحید الرحمان پرا صٲبس سۭتۍ، تٔمۍ سُنٛد اِشوٗ تہٕ میون اوس کُنُے۔ توے چھُ مےٚ وحید الرحمان پرا صٲب چھُ مےٚ پسنٛد، کیازِ سُہ چھُ وَنان لُکن دِیِو پانٛژھ پانٛژھ ملرٕ، بہٕ تہِ چھُس وَنان پانٛژھ پانٛژھ ملرٕ دِیِو یِم زن بے گھر چھِ، بیٚیہِ یِم زن بِچارِ، یہِ حظ یہِ یِمن، کیٛاہ چھِ اَتھ وَنان، سٹیٹ لینڈس پٮ۪ٹھ چھِ بسان، گاسہٕ چراے پٮ۪ٹھ چھِ بسان۔ تہٕ عمر صٲبن کوٚر گۄڈٕنیتھٕے تَتھ ترٛووُن کراس، دوٚپُن، نہ، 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 یِم ہسا چھِ زٔمیٖن ژوٗر۔ مول چھُس وَنان، یِم ہسا چھِ، یہِ ہسا پاور ژوٗر۔ تہِ چھُنہٕ سونٛچان، یُس عمر صٲبُن مول چھُ، تٔمۍ ٲسۍ ستھ پاور پروجیکٹ کٕنۍ، ژوٗر چھا وۄنۍ کٲشِر کِنہٕ سُہ چھُ؟ بیٚیہِ تھاوُن نہٕ پَیی کٲشرٮ۪ن، تاوُن ژھُنُن کٲشرٮ۪ن۔ بوٗز حظ، روکو جانی، you are right brother. انشاءاللہ تُہُنٛد گژھِ مےٚ ساتھ آسُن۔ لون جاوید، یہِ کیٛاہ چھُ؟ مےٚ چھِ، اگر تُہۍ وٕچھزیو، اگر مےٚ کوٚمٹہٕ 100 چھِ یِوان، تَتھ منٛز چھِ آسان صرف یِمَے ژور پانٛژھ مےٚ اورٕ یورٕ، باقٕے چھِ سٲلِم مےٚ سپورٹ کران۔ تۄہہِ ووٚنمو مےٚ 97% کٔشیٖر چھِ مےٚ سۭتۍ، بس 3% چھِ تِمَے، یِمو ییٚمہِ ساتہٕ امام حسن تہٕ امام حسین شہیٖد آو کرنہٕ، ییٚلہِ تِمو حقٕچ آواز تُج، تہٕ یِمو سُہ شہیٖد کوٚر، 3% چھِ تِمے کٔشیٖرِ منٛز۔ باقٕے چھِ 97% مےٚ اِنشاءاللہ سۭتۍ۔ اگر مےٚ اَمے آیہِ لُکن ہُنٛد سپورٹ روٗد، یِتھَے کٔنۍ لُکو مےٚ پیار دیُت، مےٚ چھِ ہر کُنہِ جایہِ بُلاوان، ہر کُنہِ جایہِ واتہٕ بہٕ۔ اگر مےٚ یِتھَے کٔنۍ پیار دیُت، انشاءاللہ وہ دن دور نہیں ہے جب ہم یہ جو ظالمانہ گورنمنٹ ہے یہاں پہ، اس کو ہم ختم کر دیں گے۔ أسۍ کرون ختم یہِ ظٲلِم گورنمنٹ۔ تہٕ جاوید خان صٲب، well speech brother, well, I appreciate you, I appreciate you Javed صاحب۔ ژےٚ کٔرٕتھ واریاہ اصل کتھ۔ Deepens lover, justice for SPOs۔ وٕچھ کۭتیاہ چھِ ونان مےٚ SPO۔ SPO والٮ۪ن بِچارٮ۪ن، اوترٕ اوس مےٚ اکھ فون کران، تِمو چھُ بِچاریو لون کوٚڑمُت، تہٕ تِمو چھُ لون کوٚڑمُت، دوٚپُن مےٚ حظ چھُ 12,000 تنخواہ، دوٚپُن مےٚ حظ چھِ 8,000 ژھٮ۪نان لونس، بنوومُت چھُم مکان، دوٚپُن بہٕ چھُس مُصیٖبتس لوٚگمُت، دوٚپُن تقریٖباً 3-4 ساس چھِ مےٚ لگان کِراے، دوٚپُن بہٕ کیٛاہ کرٕ؟ تٔمِس ٲس خانٛدارِنۍ بِچٲر تہِ، سۄ تہِ ٲس مےٚ فون کران بِچٲر، تٔمۍ کوٚر أمۍ سٕنٛدۍ خانٛدارن دیُت تٔمِس سۭتۍ پنُن فون، دوٚپُن ییٚمِس سۭتۍ کر حظ کتھ ژٕ، ژٕ وٕچھ حظ یۄس تٔمِس گرٕ واجِنۍ ٲس۔ دوٚپُن پتہٕ ووٚن تٔمی بِچارِ، دوٚپُن بیا، دوٚپُن أسۍ حظ چھِ زہر کھٮ۪نس وٲتمٕتۍ۔ دوٚپُن مےٚ حظ چھِ یِم شُرۍ منٛگان کُنہِ ساتہٕ کانٛہہ چیٖز، دوٚپُن بہٕ حظ چھَس نہٕ یِمن ہٮ۪کان دِتھٕے۔ مان تہٕ مےٚ آیہِ گوٗلۍ تَمہِ ساتہٕ اللہ تعالیٰ ہَس پَتھ۔ بہٕ چھُس دَپان اللہ تعالیٰ ہَس پَتھ، یِم زَن یِم MLA چھِ، اللہ تعالیٰ ہَس پَتھ یِم ظُلُم کَران چھِ یِمَن SPOوَن، یِم کٲشرٮ۪ن چھِ ظُلُم کَران۔ خۄدایَس تہٕ محمدَس پَتھ گٔژھ میٛٲنۍ گورمٮ۪نٛٹ گٔژھِنۍ۔ اللہ تعالیٰ ہَس پَتھ، اللہ تعالیٰ ہَس پَتھ دۄہ بٔرِتھ شامَس آسہٕ بہٕ یِمَن کَران شَلَکھ۔ دۄہ بٔرِتھ شامَس آسہٕ بہٕ یِمَن شَلَکھ کَران۔ مگر افسوٗس چھُ، اَتھَن منٛز چھِنہٕ کِہیٖنۍ، کیٛاہ کَرو، یِم چھِ ظٲلِم۔ وٕچھ مےٚ اَتھَن منٛز یی، اِنشاءاللہ یِم منٛدچھاوَکھ بہٕ فی الحال، فی الحال تھاوَکھ نہٕ بہٕ یِم کُنہِ لایق، بوٗزتھا حظ؟ تِکیٛازِ اگر کٲنٛسہِ خبر کۭژاہ تہِ دولت آسہِ، پَتہٕ منٛدچھایہِ تٔمِس پروردگار، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ بٔڑ بارٕ ذلالت۔ تہٕ البتہ یُس تہِ MLA آسیو، اِنشاءاللہ کٲم آسہِ نہٕ لُکَن ہٕنٛز کَران کِہیٖنۍ۔ مےٚ ترٛٲیِو تُہۍ فی الحال ویٖڈیو۔ یَتَتھ حظ چھِ یہِ پرابلم اَسہِ، یَتَتھ حظ چھِ گامَس منٛز یہِ پرابلم، فی الحال منٛدچھاوَن بہٕ سُہ MLA۔ کُنہِ تہِ حالتہٕ، مطلب، کٲشِر پٲٹھۍ، سُہ گژھِ نہٕ نٮ۪بر بہرُن نیرنَس، بوٗزتھا حظ؟ سُہ گژھِ نہٕ نٮ۪بر تہِ بہرُن نیرنَس۔ تہٕ لہذا کٔرِتھ کَرَکھ بہٕ یِمَن یِتھَے کٔنۍ بدنام۔ محسن حسن، read my comments please، Firdous صٲب۔ محسن حسن صٲب، کیٛاہ لیکھان چھِو تُہۍ؟ تُہۍ وٕچھِو، مےٚ نہ چھِنہٕ، سوٗزتو تُہۍ کمنٹ۔ یہِ چھِ بٹ عابد صٲب، یِم چھِ لیکھان گُڈ جاب سر۔ تہٕ بیٚیہِ چھِ اعجاز حسین، truth is bitter, you are always doing well۔ جناب، یہِ چھِ پوٚز، سچ کڑوا ہوتا ہے، الحق مُرٌ، بوٗزتھا حظ؟ نۄم چھِ خان وسیٖم، لو فرام اشم صفا پورہ۔ ہے خان وسیٖم صٲب، تُہۍ چھِو جناب ٹھیٖک؟ اللہ تعالیٰ تھٲینَے وارٕ۔ بٹ عابد، گُڈ جاب سر۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز، فی الحال چھُ میٛانٮ۪ن اَتھَن منٛز، وٕچھ سا، اَسہِ کوٚڑ اوترٕ سکینڈل اَکھ، اَکھ اوسُس بہٕ تَتھ منٛز، بیٚیہِ اوس نثار صٲب، نثار احمد نینگروٗ، یِم زَن سِرہامہ چھِ روزان، ییٚمِس سۭتۍ مےٚ لایِو واریاہ لَٹہِ کوٚر، تٔمِس سۭتۍ۔ تہٕ جناب علی، تٔمۍ، مےٚ تہٕ رٔوِندر رینا صٲب تہٕ گورنر صٲب، فی الحال کوٚڑ اَسہِ اَکھ سکینڈل نوٚن۔ کیٛاہ کوٚڑ؟ اَکھ سکینڈل کوٚڑ نوٚن، 106 کٔڑِکھ اوترٕ۔ تہٕ اِنشاءاللہ اگر اللہ تعالیٰ ہَن بوٗز، واریاہ سکینڈل کَڑو أسۍ نٔنۍ، واریاہ سکینڈل کَڑو أسۍ نٔنۍ۔ 106 کٔڑۍ أسۍ، اگر اللہ تعالیٰ ہَن بوٗز، تمام کَڑناوکھ أسۍ یِم۔ مہر ٹیلرس کنگن دارا، کونگم ڈارا چھُ یِمو لیوٗکھمُت۔ Bitter truth brother. جناب علی، الحق مُرٌ، الحق مُرٌ۔ بوٗز حظ، بشیر احمد شیخ صٲب، PSU employees کے بارے میں بات کرنا ہے۔ یہِ PSU employees آو نہٕ مےٚ سمجھ، مےٚ لیکھِو تُہۍ جناب کمنٹن منٛز، تُہۍ وٕچھِو یہِ PSU یہِ کیٛاہ چھُ۔ لون جاوید صٲب، سر کیسے ہو؟ جناب ٹھیٖک چھُ۔ تہٕ یہِ حظ یہِ طفیل مگرے، what about JKSSB recruitment board? They are charging a huge amount. وٕچھ حظ، بہٕ حظ وَنَے ژےٚ اَکھ چیٖز، وٕچھ دٔلیٖل کیٛاہ چھِ۔ یہِ چھُ عمر عبداللہ صٲب چالاک۔ 31 کرور کٔڑۍ أمۍ أکِس ؤریَس منٛز یِمَن بے روزگارَن نِش۔ ریونیو آو گورمنٹَس 31 کرور ریونیو۔ أڑۍ چھِ وَنان، نسا، 40 کرور ریونیو ہسا آو گورمنٹَس پٔتمِس ؤریَس منٛز، کوٚڑ أمۍ یِمَن بے روزگارَن نِش۔ یہِ چھُ خطرناک چالاک۔ یہِ چیٖرِ حق میٚژِ ہِنٛدۍ پٲٹھۍ ییٚتہِ یِمَن بے روزگارَن۔ یہِ چھَڑِ نہٕ، أمِس چھُنہٕ رحم دِلَس منٛز کِہیٖنۍ، أمِس چھُنہٕ اِنصاف دِلَس منٛز کِہیٖنۍ۔ بوٗزتھا حظ؟ تہٕ أمِس چھُنہٕ ٹوٹل اِنصاف دِلَس منٛز کِہیٖنۍ۔ بیٚیہِ چھُس بہٕ صاف وَنان کیٹگارِکلی، اگر زَن NCیَس منٛز تہِ کانٛہہ اَصٕل MLA آسہِ، بہٕ چھُس تٔمِس سۭتۍ، بہٕ کَرٕ تٔمِس ایپریسیشن۔ اگر PDP یَس منٛز کانٛہہ اَصٕل MLA آسہِ، MLA صٲب آسہِ، کٲم کَرَن وول آسہِ، تٔمِس گژھِ یُن ایپریشیٹ کرنہٕ۔ اگر BJP یَس منٛز کانٛہہ اَصٕل MLA صٲب اوس، کٲم کَرَن وول اوس، لُکَن ہٕنٛز کٲم کَرَن، أمِس گژھِ ایپریسیشن یُن کرنہٕ۔ پارٹی وارٹی منٛز چھُس نہٕ بہٕ مانان۔ اگر کانگریسُک کانٛہہ MLA صٲب آسہِ، اَصٕل آسہِ، کٲم کَرَن وول آسہِ، أمِس گژھِ یُن ایپریسیشن کرنہٕ، تِکیٛازِ یہِ چھُ آسان لُکو چُنومُت۔ تہٕ وۄنۍ چھُ اکھ چیٖز، لُکو تہِ آسان یِمن پٮ۪ٹھ بروسہٕ کوٚرمُت، مگر یہِ چھِ بدقسمتی، پتہٕ چھِ یِم لُکن سۭتۍ اورٕ اَلہٕ بَلہٕ کران۔ تہٕ بوز حظ، Chief Advisor of CM has 100 kanal land۔ یہِ لیکھ حظ ژٕ بیٚیہِ، یہِ پَرٕ بہٕ، یہِ Chief Advisor of CM has 100 kanal زٔمیٖن لیا ہے بائی پاس کپوارہ۔ وٕچھ حظ کیٛاہ اکھ بوے اکھ چھُ لیکھان، دَپان چیف ایڈوائزر یُس CM سُنٛد چھُ، أمۍ چھُ کۄپوارِ 100 کنال زٔمیٖن ہیوٚتمُت۔ حالانکہِ یہِ چھِ اصل کتھ۔ حالانکہِ گورنر صٲبن، یِمو کوٚر اعلان، دوٚپُکھ ہے، یُس ہسا یِم مُلٲزِم چھِ، یِم ہسا گژھن پننہِ پراپرٹی ہُنٛد ؤری پتہٕ ؤری، یہِ حظ یہِ، شاید رٮ۪تہٕ پتہٕ رٮ۪تہٕ چھِ یِمن دیُن اَسہِ کۭژاہ پراپرٹی چھِ۔ ٲدۍ اوسُس بہٕ فیس بُکس پٮ۪ٹھ، پوٗرٕ وٕچھ نہٕ مےٚ سۄ نِوٕز کِہیٖنۍ۔ یِم چھِ لیکھان، ابرار انوار صٲب دَپان، Chief Advisor of CM has 100 kanal زٔمیٖن لیا ہے بائی پاس کپوارہ۔ وٕچھِو، یہِ 100 کنال، 100 کنال زٔمیٖن یُس CMس چیف ایڈوائزر چھُ، یہِ چھُ وَنان ابرار انوار، یِم آسن کۄپوارکی، تہٕ یِم چھِ وَنان CM سٕنٛدۍ، یہِ حظ ترٛٲوۍزِ مےٚ ژٕ، مہربٲنی کٔرِتھ، یہِ حظ ترٛٲوۍزِ مےٚ ژٕ، یہِ ہسا واٹس ایپس پٮ۪ٹھ اَمِکۍ ڈِٹیل پوٗرٕ۔ گوٚو، أمۍ چھِ 100 کنال ہیوٚتمُت۔ یہِ چھُنا وٕچھُن، یہِ کُس بِزنس چھُ کران، یَتھ پٮ۪ٹھ أمۍ 100 کنال زٔمیٖن ہیوٚت کۄپوارِ، CM سٕنٛدۍ چیف ایڈوائزرن۔ یہِ چھِ وَنان یِمے، ابرار انوار صٲب۔ ابرار، بوٗزِو، بوٗزِو، بوٗزِو کٲشرو، ابرار انوار صٲب کیٛاہ چھُ وَنان؟ دَپان، Chief Advisor of CM has 100 kanal زٔمیٖن، 100 کنال زٔمیٖن لیا ہے بائی پاس کپوارہ۔ 100 کنال چھُ ہیوٚتمُت چیف ایڈوائزر أمۍ CM سٕنٛدۍ۔ یہِ چھُ وَنُن ابرار انوار صٲبَس۔ اگر یہِ پوٚز اوس، تُہۍ ؤنۍتو، یہِ کُس بِزنس چھُ کران؟ کٲشِرۍ وٕنکیٚنَس بیٚچھنَس پٮ۪ٹھ وٲتۍمٕتۍ، أمۍ کَتہِ أنۍمٕتۍ یِم پونٛسہٕ؟ یہِ چھُنہ وٕچھُن۔ اِنشاء اللہ، ژٕ حظ ترٛٲوزِ مےٚ اَمِکۍ ڈِٹیل، تہٕ اَتھ وٕچھو أسۍ کیٛاہ کَرو۔ بہٕ تُلہٕ یہِ گورنر صٲبَس سۭتۍ یہِ مسلہٕ، أسۍ وٕچھو یِمَے چھِ یہِ ہَتوار کنال زٔمیٖن ہٮ۪وان، یِم کَتہِ چھِ یِم پونٛسہٕ اَنان؟ یِم چھا یَتھ MLA funds ہٮ۪وان کِنہٕ یِم کَتہِ چھِ ہٮ۪وان یِم پونٛسہٕ؟ بوٗز حظ؟ کُچھے مظفر قادری صٲب، fire emergency scandal۔ Fire and emergency scandalس روٗدۍ أسۍ پتہٕ، مےٚ تہِ چلوو اَتھ کنٹینٹ اور اَسہِ دیُت اَتھ رٔوِندر رینا صٲبن ساتھ اور گورنر صٲبن ساتھ، بیٚیہِ یُس سُہ بیٛاکھ اوس أمِس سۭتۍ، تٔمۍ سُنٛد ناو چھُنہٕ مےٚ وٕنکیٚنَس یاد پٮ۪وان، سُہ اوس ایڈوکیٹ صٲب اوس۔ تہٕ یہِ ہسا، یُس سُہ ایڈوکیٹ اوس، سُہ اوس حالانکہِ BJP یُک، مگر تٔمۍ دیُت اَتھ ساتھ، تہٕ یِمو ترٛیٚیو دیُت اَتھ اَسہِ ساتھ، تَمہِ موٗجوٗب گٔے أسۍ اَتھ منٛز، یہِ ہسا، کامیاب۔ جہانگیر احمد چشتی صاحب، آپ NC سے ڈرو مت، NC نے لوٹا، آل لینڈ لوٹڈ۔ اَدٕ حظ، NC یَس کیٛاہ کھوژٕ بہٕ؟ بہٕ چھُس کھوژان صرف خۄدا صٲبَس، بس، بیٚیہِ نہٕ کٲنٛسے۔ بہٕ کیٛاہ کھوژٕ NC یَس؟ یِم کیٛاہ کَرَن مےٚ؟ کٔڑِتھ ژھٕننہٕ مےٚ ییٚتہِ؟ اَسہِ چھِ وارٕ کارٕ، مےٚ چھِ زٔمیٖنَس مٲلۍ سٕنٛدۍ ناو کاکد، مےٚ کیٛاہ کٔڑِتھ ژھٕننا؟ بہٕ وٕچھا مےٚ کُس ژھٕنہِ ییٚتہِ کٔڑِتھ۔ ییٚتی چھُس، بہٕ تہِ چھُس بسان ییٚتی، یِم تہِ چھِ بسان ییٚتی۔ البتہ منٛدچھاوَکھ۔ فی الحال چھُ میٛانٮ۪ن اَتھَن منٛز یہِ منٛدچھاوُن، بہٕ مانہٕ نہٕ ٹوٹل کِہیٖنۍ۔ فردوس صاحب، please raise the issue of Saakshar Bharat Mission employees, which is under Education Department. یِمن یِوان حظ یُس یہِ سکشم بھارت مِشن چھُ، تُہۍ ؤنۍتو مےٚ، یہِ ترٛٲوزِ مےٚ واٹس ایپس پٮ۪ٹھ، اِنشاء اللہ اَتھ بارس منٛز تہِ بناوو أسۍ ویٖڈیو۔ تُہۍ ؤنۍزیو مےٚ، یِمن کوٗتاہ چھُ بِچارٮ۪ن تنخواہ، یِمن کیٛاہ، ویسے آسہِ یِمن تہِ آسن یِمے پھُٹوَٹۍ پونٛسَے دِوان، تِکیٛازِ MLA ین چھِ 3 لچھ رۄپیہِ تنخواہ، یِمن کیٛاہ ٹینشن چھُ؟ یِم چیٖرن وۄنۍ عوامس یِتھَے کٔنٮ۪تھ۔ دیٖن قۭمتی معلوم مقام۔ عمر سرکار نے سوپور کشمیر کو برباد رکھا، اب صرف اللہ پر امید ہے بس۔ وٕچھ حظ، یِمو کوٚر برباد کشمیٖرٕے، سوپورٕے یوت کوٚرُکھ نہٕ برباد کینٛہہ۔ اللہ آپ کو سلامت رکھے ڈیئر۔ بٹ عابد چھِ لیکھان، ساحل خان، مور میسج پر بات کیوں نہیں کی؟ جناب عالی، تُہُنٛد یہِ میسج وٕچھ نہٕ مےٚ کینٛہہ۔ تُہۍ چھِو اکثر بیشتر آسان کومنٹ غلط کران، توے تۄہہِ ما چھُو سمجھ، ییٚلہِ نہٕ سمجھی او۔ اِروٗ اِروٗ، لو you sir. Firdaus صٲب زندہ باد، لون لطیف، ابرار انوار صاحب چھِ، اعجاز بھائی چھِ، ساحل خان۔ 2016 کی بات کرو، 2016 منٛز کیٛاہ گوٚو؟ مےٚ لیکھ ژٕ تہٕ بہٕ وَنہٕ وٕنی یہِ کیٛاہ، أسۍ چھِنہٕ کھوژان۔ ساحل خان صٲب، وٕچھ حظ، گۄڈٕنیتھٕے چھِ ژےٚ لیوٗکھمُت PDP کا کتا۔ ساحل خان صٲب، وٕچھ زبان کۭژاہ چھے ژےٚ گنٛدٕ۔ گنٛدٕ اِنسان چھُکھ ژٕ، گنٛدٕ خاندانُک چھُکھ ژٕ سہیل خان صٲب۔ ژٕ آسکھ نیٖچ خاندانُک۔ ویسے کمہِ خاندانُک چھُکھ؟ گۄڈٕنیتھ چھُکھ ژٕ لیٚکہٕ ژاران۔ وۄنۍ ما چھُے ژےٚ دٮ۪ماغ؟ ژٕ چھُکھ نیٖچ خاندانُک۔ ژٕ چھُکھ نیٖچ خاندانُک۔ نتہٕ وٕچھ، باقٕے چھِ اصل پٲٹھۍ ونان، PDP کا کتا کیازِ چھُس بہٕ؟ بہٕ چھُس نہٕ کٲنٛسہِ ہُنٛد ہوٗن، بوٗزتھا حظ؟ ژٕ آسکھ پانہٕ نیشنل ٹوٚٹ، بوٗزتھا؟ ژےٚ آسی تتہِ، ژےٚ آسہِ ہا تِمو کوچہِ ووچہِ کینٛہہ دیُتمُت، ژٕ چھُکھ تَمے منٛز، ژٕ چھُکھ گنٛدٕ خاندانُک۔ تۄہہِ آسیو گرس منٛز تہِ، تُہۍ ٲسِو اکھ أکِس تہِ لیٚکہٕ ٹھُکان اتہِ۔ تِکیازِ یُس سوشل میڈیاہس پٮ۪ٹھ لیٚکہٕ ژارِ، ژٕ وٕچھ تہٕ تٔمۍ سُنٛد خاندان کیٛاہ آسہِ۔ تُہُنٛد خاندان، ژٕ چھُکھ نیٖچ خاندانُک، ژےٚ سۭتۍ کرٕ نہٕ بہٕ کتھ کِہیٖنۍ۔ خاندان پنُن کر صحیح، ژٕ وَن مےٚ بیٚیہِ کتیُک چھُکھ ژٕ؟ سہیل خان، آ، تُہۍ چھِو ونان PDP کی بات کرو۔ ژٕ وَن تہٕ مےٚ، وٕچھ سا، بہٕ چھُس ونان محبوبہ جی سٕنٛدِس وقتس منٛز گوٚو سکینڈل، یُس زن یہِ ہسا یہِ بینکس منٛز سُہ ژوٗر گٔیہِ۔ اگر مےٚ تتھ پٮ۪ٹھ تہِ یہِ ہسا یہِ گژھِ کٲم، تَمیُک ثبوٗت کانٛہہ بوے ہیٚکہِ دِتھ، بہٕ کرٕ کٲم، یہِ ہسا یہِ، بہٕ کرٕ کٲم، کیٛاہ چھِ ونان، تتھ پٮ۪ٹھ تہِ، سُہ تہِ کھالو سوشل میڈیاہس۔ اتھ کیٛاہ کھوژنُے چھُ؟ سہیل خان صٲب، تو کتا ہے، وٕچھ سا، ژےٚ چھے زبان گنٛدٕ، ژٕ چھُکھ نیٖچ خاندانُک، ژٕ چھُکھ گنٛدٕ خاندانُک، ژٕ چھُکھ مٔکرِ خاندانُک، ژٕ کَمہِ علاقُک چھُکھ؟ ژٕ وَن مےٚ یُتُے یوت، ژٕ کَمہِ علاقُک چھُکھ؟ ژٕ چھُکھ گنٛدٕ خاندانُک۔ تہٕ ژےٚ سۭتۍ کَرٕ نہٕ بہٕ کَتھ، ژٕ چھُکھ گنٛدٕ خاندانُک، ژٕ چھُکھ مٔکٕرۍ، ژےٚ چھے گنٛدٕ زبان۔ ییٚمِس زبان گنٛدٕ آسہِ، ژٕ وٕچھ سُہ کیُتھ نفر آسہِ۔ ژٕ چھُکھ نیٖچ خاندانُک، نیٖچَس سۭتۍ کَرٕ نہٕ بہٕ کَتھ، یُس یہِ گنٛدٕ آسہِ، یُس لیٚکھ ژارِ، یُس یہِ گنٛدٕ آسہِ۔ لو you sir, ابرار انوار صٲب، لو you sir, آپ کب آؤ گے ہندوارہ؟ انشاءاللہ ہندوارہ چھُ ضروٗری یُن۔ عبدالرحیم نجار صٲب چھُ، بلال احمد چھُ، یہِ ہسا یہِ سہیل خان صٲب، جب 2016 میں آپ PDP کے، جناب، بہٕ اوسُس نہٕ زانٛہہ تہِ PDP یَس سۭتۍ، بوز دٔلیٖل کیٛاہ چھِ۔ تَمہِ ساتہٕ یُس سالوٗرا صٲب چھُ، غلام سالوٗرا صٲب چھُ، تٔمۍ کریاو اَکہِ دۄہ PDP یَس جویِن، پتہٕ گوس بہٕ تور۔ حالانکہِ مےٚ چھَنہٕ پارٹی وٕنیُک تام کٕہٕنۍ تہِ جویِن کٔرمٕژ۔ تہٕ تہِ کٔرِتھ تہِ اگر کانٛہہ BJP یَس سۭتۍ پَکہِ، PDP یَس سۭتۍ پَکہِ، کُنہِ تہِ سۭتۍ پَکہِ، تہٕ اَتھ منٛز کۄس غلطی چھِ؟ ژٕ وَن تہٕ مےٚ خۄداے سٕنٛدِ پاسہٕ۔ یہِ نَے چھَنہٕ کانٛہہ، یہِ ہسا، غلطی، یہِ کۄس غلطی چھِ؟ خان وسیٖم صٲبن چھُ أمِس لیوٗکھمُت، سہیل خان صٲبس، ذلیل خاندان۔ آ، یہِ چھُ ذلیل خاندان کیا ہے تو؟ آ، یہِ چھُ جناب، یہِ چھُ ذلیل خاندان کُے، تِکیازِ تُہۍ وٕچھِو، أمِس چھِ لکات زبان، أمِس سہیل خانس۔ تُہۍ وٕچھِو، أمِس چھِ زبان خطرناک لکات۔ یہِ چھُ وُلٹہٕ، یہِ آسہِ تتہِ ماجہِ پننہِ تہِ لیٚکہٕ ژاران، یہِ آسہِ بیٚنہِ تہِ ژاران لیٚکہٕ، یہِ آسہِ کورِ پننہِ تہِ لیٚکہٕ ژاران، یہِ آسہِ تمامن لیٚکہٕ ژاران، یہِ ہسا گرس منٛز۔ أمۍ چھُ گرُک ماحول خراب کوٚرمُت۔ لون مظفر صٲب، love you sir, love you too. N اکی، السلام علیکم سر۔ بٹ اذہان، سر اپنا واٹس ایپ نمبر شو کرو۔ واٹس ایپ نمبر چھُ مےٚ آسان ہیٚرِ فوٹوَن واریاہَن جایَن لیوٗکھمُت۔ اِروٗ، اِروٗ، لو یوٗ جگر فردوس، لو یوٗ۔ کُچھے مظفر، don't. اچھا، وانی، اچھا، لون مظفر، لو یوٗ سر۔ غلام جیلانی، اس کے بارے میں بات مت کرو، کچھ لوگ ایسے ہوتے ہیں۔ اہن حظ، آ، گیلانی صٲب، نہ، وۄنۍ لیٚکھ ما پَزِ ژارٕنۍ، وٕچھ سا، أمِس چھِ زبان لکات، یہِ آسہِ گرِ تہِ یِتھَے کٔنٮ۪تھ، أمۍ آسہِ گرِ ماحول خراب کوٚرمُت۔ لیٚکھ کیٛاہ چھِ ژارٕنۍ؟ وٕچھ سا، کانٛہہ پَکہِ PDP یَس سۭتۍ، کانٛہہ پَکہِ BJP یَس سۭتۍ۔ یِم چھِ، یۄس تہِ ہِندوستانَس منٛز پارٹی چھِ، اَتھ منٛز چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے، کانٛہہ تہِ ہیٚکہِ پٔکِتھ کُنہِ پارٹی سۭتۍ۔ اَتھ کیٛاہ پرٛابلِم چھِ؟ اَتھ نَے چھَنہٕ کانٛہہ پرٛابلِمٕے۔ وۄنۍ ما ژھٕنوکھ یِم؟ البتہ اَکھ چیٖز چھُ وٕچھُن، اگر زَن وٕنہِ یہِ چھِ آسان، یُس زَن BJP چھِ، BJP یَس منٛز تہِ چھِ أڑۍ یِم منتری یا أڑۍ MLA زبردست اَصٕل، PDP یَس منٛز تہِ چھِ أڑۍ اَصٕل، نیشنلَس منٛز تہِ چھِ أڑۍ واریاہ اَصٕل، واریاہ اَصٕل۔ تہٕ یِتھَے کٔنۍ کانگریسَس منٛز چھِ أڑۍ اَصٕل، البتہ أڑۍ چھِ، یہِ ہسا یہِ، رٔدی آسان، تَتھ کیٛاہ کَرو؟ اَہَن، تِہِنٛدے سۭتۍ چھِ پارٹی پَتہٕ بدنام گژھان۔ بوٗزتھا؟ محی الدین بٹ صٲب، رایٹ، آل is well, Mohammad Yusuf, N اکی، ژٕ چھُکھ جگر لگان، واللہ، انشاءاللہ گژھِ مےٚ تُہُنٛد ساتھ آسُن۔ وٕچھ حظ، بہٕ وَنے اکھ کتھ، تُہۍ وٕچھِو، یِم تہِ کمنٹ مےٚ وٕنکیٚنس چھِ کران، یِم چھِ سٲلِم، تۄہہِ ووٚنمو مےٚ، 97% چھِ مےٚ پیار کران، 3% چھِ، یِم چھِ تِمے، یِتھ کٔنۍ مثال امام حسن تہٕ حسین، ییٚلہِ تِمو، علیہ الصلوۃ والسلام، ییٚلہِ تِمو حقٕچ آواز تُج، تِم تہِ آیہِ شہیٖد کرنہٕ، تِم تہِ آیہِ کتراونہٕ میدانہِ کربلاہس منٛز، نتہٕ ٲسۍ تِم کُجا، تِم ٲسۍ نہٕ تِہنٛدِ گردِ برابر تہِ چھِنہٕ۔ تہٕ اتھ کیٛاہ کرو؟ اتھ منٛز چھِ، یِم چھِ أڑۍ ذلیل انسان آسان، یِمن کیٛاہ کرو أسۍ؟ گریٹ پٔرسن آف کشمیر فردوس صاحب، صوفی رفیق صٲب، تہٕ سیم سمیر سینڈ می۔ جناب، عقیل خان صٲب، یِم چھِ لایک کران، انشاءاللہ، عقیل خان صٲب۔ Merino sheep breeders, waiting for next video. انشاءاللہ ویڈیو چھُس بہٕ کنٹِنیو کھالان۔ عبدالحمید گنایی صٲب، لو you sir. Mohammad Yusuf وانی صٲب، گُڈ جاب سر۔ انشاءاللہ گژھِ مےٚ تُہُنٛد ساتھ آسُن۔ تہٕ عرفان ڈار صٲب، بس، مصطفیٰ حاجی، گاڈ بلیس یو۔ وانی اشرف، گُڈ۔ محی الدین مدثر تہٕ عقیل خان، لایک، I love you sir. Manzoor Ahmad, right. Farooq Raina, Wani اشفاق صٲب، سُمبلہٕ پٮ۪ٹھ چھِ یِم، ماس لون، ارشاد لون، محمد شفیع، این میزل is watching. Adil Khan صٲب، عادل خان صٲب، اللہ تعالیٰ تھٲینَے وارٕ، اللہ تعالیٰ تھٲینَے وارٕ۔ محمد یوسف وانی، I love you brother. بہٕ چھُس اکھ چیٖز سٲلمن ونان، مےٚ چھُ اللہ تعالیٰ ہس پتن، کیٛاہ چھِ دپان، بہٕ چھُسو نہٕ کھۄژان خۄدا صٲبس وغٲر ٹوٹل کِہیٖنۍ۔ یُس تہِ مےٚ MLA باسہِ غلط، یہِ ہسا یہِ، کیٛاہ چھِ اتھ ونان، تٔمِس خلاف کھالہٕ بہٕ ویڈیو، چاہے سُہ BJP یُک ٲسِن، سُہ PDP یُک ٲسِن، سُہ نیشنلُک ٲسِن، سُہ کمہِ پارٹی ہُنٛد تہِ ٲسِن۔ البتہ اکھ چیٖز وٕچھ مےٚ، زیادٕ کیٛازِ چھِ ٹارگیٹ گژھان نیشنل کانفرنس؟ مےٚ چھِ واریاہ ونان، ژٕ چھُکھ NC کران ٹارگیٹ۔ NC چھُس نہٕ بہٕ ٹارگیٹ کران۔ وٕنکیٚنس چھِ موجوٗد گورنمنٹ NC چی۔ وٕچھ سا، بہٕ وَنو تۄہہِ اکھ کتھ۔ أکیٛاہ وٕنکیٚنس چھِ یِمن، آشا ورکر چھِ، یِمن گٔے بِچارٮ۪ن 7 رٮ۪تھ آز تنخواہ روٚستُے۔ SPO چھِ، یِم چھِ پٔرمِننٹ کرٕنۍ۔ اچھا، یِم زن ڈیلی ویجر چھِ، یِم چھِ پٔرمِننٹ کرناوٕنۍ، یِہٕنٛز آواز چھِ تُلٕنۍ۔ اچھا، وَنو کس؟ گورنمنٹ چھِنہ یِہٕنٛزٕے۔ یِم ترٛٲوتن گورنمنٹ پتھر، أسۍ وٕچھو پتہٕ یُس تہِ اقتدارس پٮ۪ٹھ اَتہِ پتہٕ یی، پتہٕ کرو تٔمۍ سٕے خلاف أسۍ کاروٲیی، اگر نہٕ سُہ کتھ کرِ۔ بوٗزتھ حظ؟ طارق حسین گریٹ، ڈار رفیق، SPOs کی بات کرو سر، SPOs کی بات کر کے میں تھک گیا ہوں بھائی صاحب۔ انشاءاللہ یِہٕنٛز کتھ تُلہٕ بہٕ گورنر صٲبس سۭتۍ تہِ، انشاءاللہ رویندر رینا صٲبس سۭتۍ تہِ کرو انشاءاللہ اتھ بارس منٛز کتھ، یِم زن یِم SPO چھِ، مےٚ چھِ گورنر صٲبس سۭتۍ دٔستی سمکھُن۔ تہٕ یہِ ہسا اگر مےٚ اکھ میمورینڈم اکھ دِہن نا یِم SPO وٲلۍ، یِم تہِ چھِنہ کھۄژان آواز تُلنس، یِم تہِ ما چھِ بہران کتھ کرنس، تِکیازِ یہِ چھُ بیلٹ فورس، یِم چھِ بِچٲرۍ کھۄژان۔ اگر مےٚ یِم اکھ میمورینڈم اکھ دِہن نا، تتھ آسہِ ہے باضٲبطہٕ یِہُنٛد دستخط آسہِ ہے، مثال SPO وٲلۍ 200، 300 کران یا SPO وٲلۍ 500 کران تتھ ساین، بہٕ تُلہٕ ہا یہِ سیوٚد ترٛاوٕ ہا بہٕ گورنر صٲبس، بہٕ دپہٕ ہس، تُہۍ یِمن کٔرۍتو مہربٲنی، یِم چھِ مُصیبتس منٛز لٔگمٕتۍ۔ تہٕ الطاف حسین صٲب، اللہ سلامت رکھے آپ کو، NI کا غلام جیلانی، ہم آپ کے ساتھ ہیں۔ عقی خان صٲب، ریاض احمد گنائی صٲب، بجلی بل نے میرا، کیٛاہ چھُو تُہۍ بیٚیہِ لیکھِو تُہۍ، یہِ گوٚو مےٚ ہیوٚر حظ، یہِ وٕچھ نہٕ مےٚ۔ عقیل خان صٲب، عقیل خان صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہۍ چھِو واریاہ اَصٕل اِنسان۔ اِنشاءاللہ مےٚ کٔرۍزِ فون عقیل خان صٲب، ضروٗری کٔرۍزیو مےٚ فون وٹساپَس پٮ۪ٹھ۔ میون نمبر چھُ آسان ہیٚرِ کَنۍ دِتھ۔ منظور احمد، گریٹ سر۔ وانی اشفاق سُمبل فروٹ۔ ہے اشفاق صٲب، تُہۍ چھِو جناب ٹھیٖک؟ ہے وارٕ تھٲینَے اللہ تعالیٰ۔ پگاہ کَرٕ بہٕ چون ویٖڈیو کُنہِ تہِ حالتَس منٛز اِنشاءاللہ اپلوڈ۔ عقیل خان صٲب، تُہۍ کَتہِ پٮ۪ٹھ چھِو جناب؟ تُہۍ کٔرۍزیو کٲم، مےٚ کٔرۍزیو ضروٗری وٹساپَس پٮ۪ٹھ میسیج۔ میون نمبر چھُ یہِ حظ، اَتھ آسان فوٹوَن پٮ۪ٹھ کَنۍ دِتھ۔ محمد مقبول کارپٮ۪ٹ، السلام علیکم سر۔ محمد مقبول کارپٮ۪ٹ۔ عمر رینا، السلام علیکم۔ عطا اللہ، نیکسٹ MLA۔ ہے، تُہُنٛد دعا گژھِ مےٚ آسُن، تُہُنٛد دعٲے خٲر گژھِ مےٚ آسُن۔ اللہ تعالیٰ ہَس پَتہٕ چھِنہٕ مےٚ MLA سُنٛد یہِ تمہٕے۔ شیخ فیاض، جن لوگوں نے بجلی میٹرز نصب کیے ہیں، یہِ چھُم نہٕ میں دکان میں، ان کو 200 یونٹ بجلی فری کیوں نہیں دیتے؟ ہتا فیاض صٲبا، ژےٚ پانس چھے پاے، ژٕ ونتا مےٚ اکھ چیٖز، یِم کیٛازِ دِن 200 یوٗنٹ فری؟ یِم چھِ ونان فیاض صٲب، یِمو دُکانن چھُ لوگمُت میٖٹر، تِمن کیٛازِ چھِنہٕ 200 یوٗنٹ فری دِوان؟ یہِ نہ دِیہِ نہٕ کٲنٛسے فری، یہِ کتہِ انہِ بجلی فری؟ أمۍ سٕے مٲلۍ ژھٕنۍ ستھ پاور پروجیکٹ کٕنِتھ، وۄنۍ کتہِ انہِ یہِ بجلی فری؟ یہِ انہِ دٮ۪دِ نِش، یہِ کتہِ انہِ؟ یہِ چھِ سورُے ڈرامہ بٲزی۔ أمۍ نی ووٹ، أمۍ نی کُرسی، تہٕ یہِ کھٕجہِ کٲشرٮ۪ن برابر نۄمن 4 ؤرین دِیہِ کشمیٖرس زبردست تکلیف، زبردست تکلیف۔ اور اکھ بات، غلام نبی سر، سندھ فارسٹ ڈپارٹمنٹ، سندھ فارسٹ ڈپارٹمنٹ وٲلۍ، یہِ ہسا یِن انشاءاللہ مےٚ نِش۔ اوترٕ کھاجو مےٚ تِہُنٛد اکھ ویٖڈیو اکھ، تِمو چھُ ووٚنمُت، دوٚپمُت، عقیل خان صٲب چھُ گُریز پٮ۪ٹھ، تہٕ سندھ فارسٹ ڈپارٹمنٹ والیو چھُ دیُتمُت، یہِ ہسا ووٚنمُت، کیٛاہ چھِ اتھ ونان، أسۍ یِمو تۄہہِ نِش۔ تِم چھِکھ بِچٲرۍ واریاہ ژھٕنمٕتۍ کٔڑِتھ۔ 100 تہٕ کۭتیاہ چھِکھ تِم ژھٕنمٕتۍ ییٚتہِ کٔڑِتھ۔ تِم یِن انشاءاللہ مےٚ نِش، تِمن بناوو ویٖڈیو اکھ، سُہ کرو اپلوڈ، اور یِمن کرو رِکویسٹ، دپوکھ یِم کٔرِو فٹو فٹ تہٕ بیٚیہِ بہرحال۔ کم تام یِم بٹ فرہاد، اور ایک بات ہے، ابھی NC کے لیڈر ہے، تُہۍ لیکھِو بیٚیہِ کیٛاہ چھِ یِم لیکھان۔ عقیل بٹ صٲب، بیٚیہِ لیکھِو تُہۍ۔ اور ایک بات ہے، جو NC کے لیڈر ہے ہندوارہ میں، you know it well, جو بھی کشمیری ہندو کے زمین ہے، وہ سب ان لوگوں نے لی ہے۔ یہِ چھُنہ، یہِ گوٚو، اگر تۄہہِ وَنان چھُو، اَتہِ چھِ ہندوارِ منٛز کٲنٛسہِ، یہِ ہسا، NC کٲنٛسہِ، ییٚمۍ حظ مِنِسٹرن یا لیڈرن ہیوٚتمُت یہِ زٔمیٖن، مےٚ ترٛٲوزِ تَمیُک یہِ ہسا یہِ، وٕچھو کوٗتاہ آسہِ تٔمۍ ہیوٚتمُت۔ تہٕ یِم چھِ بٹ فرہاد صٲب وَنان، دَپان، اَتہِ ہسا چھُ ہندوارِ منٛز اکھ NC یُک اکھ لیڈر اکھ، ییٚمۍ زَن ہندوارِ منٛز واریاہ زٔمیٖن چھُ بیٚیہِ ہیوٚتمُت۔ اَدٕ اَمیُک ترٛٲوزِ مےٚ، ژٕ وٕچھو نا أمۍ کَتہِ أنۍ یِم پونٛسہٕ، أمۍ یہِ زٔمیٖن یہِ کِتھ کٔنۍ ہیوٚت یِمو، أمِس کُس بِزنِسا چھُ؟ یِم کٔڑِوُکھ ننٛگہٕ، یِم کٔڑِوُکھ ننٛگہٕ۔ یِمو زٔمیٖن تہِ چھُنہ ہیوٚتمُت یِمو مِنِسٹرو بڑیو بڑیو۔ یہِ تُہۍ ترٛٲیِو مےٚ أہٕنٛدۍ تفصیٖل، کپٲرۍ کپٲرۍ چھُ یِمو زٔمیٖن ہیوٚتمُت، بہٕ کرٕ سُہ اپلوڈ انشاءاللہ۔ یِم کڑوکھ ننٛگہٕ، تُہۍ مہٕ بامبرِو۔ توے ما چھُ وٕچھ، یِم ہٮ۪نٕے زٔمیٖن، وٕچھ سا، یِم چھِنہٕ گۄڈٕنیتھٕے، نہ چھِ یِم کیجوَل لیبر کران پٔرمِننٹ، نہ چھِ یِم ڈیلی ویجر کران پٔرمِننٹ، نہ چھِ یِم SPO ہن بڑاوان تنخواہ۔ یِم چھِ سورُے اَنان اورٕ ہندوستان لوٗٹِتھ، بران پننٮ۪ن چندن۔ توے چھِ یِم ہتہٕ واد کنال زٔمیٖن ہٮ۪وان۔ بوٗزتھا حظ؟ تہٕ یہِ ہسا نصیٖر، تُہۍ ترٛٲیزیو، شادی پورہ سے، السلام علیکم۔ وعلیکم السلام۔ بوٗز حظ، تُہۍ کٔرۍزیو کٲم، تُہۍ ترٛٲیزیو مےٚ تفصیٖلات، یِمو یہِ بڑیو بڑیو یِمو مِنِسٹرو زٔمیٖن چھُ ہیوٚتمُت ہتہٕ واد کنال، ہر کُنہِ ڈسٹرکس منٛز گٔژھِو جوان کھڑا۔ اور تُہۍ ترٛٲیِو مےٚ ویٖڈیو، کٔمۍ کوٗتاہ زٔمیٖن چھُ ہیوٚتمُت، سُہ کرو اپلوڈ۔ أسۍ وٕچھو نا، یِم پونٛسہٕ کپٲرۍ أنۍ یِمو، یوٗت زٔمیٖن کپٲرۍ ہیوٚک یِمو ہٮ۪تھ؟ بیٚیہِ وٕچھزیو، اَڑیو چھُ یِمو ہوٹل ہیٚتمٕتۍ، اَڑیو چھِ یِمو بَجہِ بَجہِ فلیٹ ہیٚژمَژ۔ یہِ کٔرِو سٲلِم، یہِ یَپٲرۍ یَپٲرۍ کٲشِرۍ بٲے چھِ، چاہے اَڑیو چھِ دِلہِ منٛز تہِ یِمو فلیٹ ہیٚتمٕتۍ، یَپٲرۍ یَپٲرۍ کٲشِرۍ بٲے چھِ، تِم دِیِن مےٚ تفصیٖلات، یِم کَروکھ ننٛگہٕ، یِم منٛدچھاووکھ اِنشاءاللہ۔ أسۍ وٕچھو، تَوَے چھِنہٕ یِم وٕنکیٚنَس کَران یِمَن پٔرمِننٹ، نہ چھِ یِمَن آشا ؤرکَرَن یِم پونٛسہٕ دِوان، تِکیٛازِ یِمَن ما چھِ پانَس برابٔدی یِوان کِہیٖنۍ، یِمَن چھَنہٕ برابٔدی ٹوٹل یِوان کِہیٖنۍ۔ بٹ فرہاد صاحب، پاسٹ میں لیا۔ اہن، اگر أمۍ پاسٹس منٛز ہیوٚت یہِ زٔمیٖن، مگر أنِن کتہِ یِم پونٛسہٕ؟ أمِس کُس بِزنِسا اوس چلان؟ شادی پورہ سے سلام، نعیم ٹریڈرز، وعلیکم السلام۔ آزاد اشرف، بھائی جان الطاف ٹھاکرو کو ایک بار پھر ٹیک اوور کریں۔ آز کوٚرمَس بیٚیہِ ٹیک اوور، آزے کوٚرمَس بیٚیہِ ٹیک اوور، سُہ وٕچھزِ، أزیُک ٹیک اوور تہِ چھُس اصل۔ فی الحال چھِس ترٛےٚ ٹیک اوور کٲفی، یِم چھا کم أمِس؟ بیٚیہِ اگر یہِ بیٚیہِ تہِ یِہے حرکت کرِ، تہٕ تَمہِ ساتہٕ کرو أمِس ٹیک اوور ہن، تھاوو أمِس چالو۔ تہٕ تُہۍ کٔرِو یِہے، فی الحال چھِ مےٚ واریاہن یِمن باین اپیل، اگر زن یِمو مِنِسٹرو ہتہٕ واد کنال چھُ زٔمیٖن ہیوٚتمُت، اُہُنٛد رپورٹ ترٛٲیِو تُہۍ مےٚ، اکھ منٛدچھاوکھ یِم، بیٚیہِ ترٛاوٕ بہٕ یہِ فایل باضٲبطہٕ گورنر صٲبس۔ بہٕ دَپس، تُہۍ وٕچھتو یِمو کتہِ أنۍ یِم پونٛسہٕ، یِمو یہِ زٔمیٖن چھُ ہیوٚتمُت۔ تہٕ بیٚیہِ چھِ، بیروا سے میرا سلوٹ آپ کو، سلوٹ آپ کو بھی۔ لون مظفر صٲب، یِم چھِ دِل لیکھان، لون مظفر صٲب، اللہ تعالیٰ تھٲینَے وارٕ۔ ییٚمہِ ساتہٕ مےٚ تُہُنٛد سپورٹ آسہِ نا، تَمہِ ساتہٕ منٛدچھاوکھ بہٕ۔ ریاض احمد گنایی صٲب، 1800 روپیز بجلی۔ لون مظفر صٲب، لون مظفر صٲب، تُہۍ کتہِ پٮ۪ٹھ چھِو جناب؟ اللہ تعالیٰ تھٲینَے وارٕ، اللہ تعالیٰ تھٲینَے وارٕ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ چون۔ شاہنواز ہلال لون تہٕ لون مظفر صٲب، اللہ تعالیٰ تھٲینَے وارٕ، اللہ تعالیٰ، وۄنۍ کٔرِو تُہۍ کمنٹ کم حظ، اللہ تعالیٰ تھٲینَے وارٕ، تِکیٛازِ باقٕے بٲے تہِ چھِنہ کمنٹ کران، تِمن تہِ چھِ آسان، کٲنٛسہِ چھِ آسان سوال ونُن۔ مےٚ آو سمجھ لون مظفر صٲب، تُہۍ چھِو مےٚ واریاہ پیار کران، واریاہ محبت کران، اللہ تعالیٰ تھٲینَے وارٕ، اللہ تعالیٰ دِینَے زندگی۔ I love you sir, I love you sir. وۄنۍ کٔرِو تُہۍ اکھ چیٖز، وۄنۍ مہٕ کٔرِو تُہۍ کمنٹ کِہیٖنۍ۔ تِکیٛازِ باقٕے تہِ چھِنہ وۄنۍ، باقٕے بٲے تہِ چھِنہ، یِمن تہِ چھِ۔ Ahmed Zahoor Sheikh is watching, bring them camera. وٕچھ حظ احمد، مےٚ نہ حظ چھُنہٕ یتھ کیمراہس، یہِ چھُنہٕ رلٲنی یتھ سۭتۍ، تہٕ یِہوٚے چھِ پرابلم۔ لون مظفر صٲب، پلیز، پلیز، وۄنۍ مہٕ کٔرِو تُہۍ زیادٕ، یہِ ہسا یہِ کمنٹ۔ باقٕے بٲے تہِ چھِنہ، یِمن تہِ چھِ آسان، مےٚ چھِ پَے تُہۍ چھِو مےٚ زبردست پیار کران۔ تُہۍ کٔرۍزیو مےٚ وٹساپس پٮ۪ٹھ مسیج، وٹساپس پٮ۪ٹھ کٔرۍزیو مےٚ لون مظفر صٲب فون۔ تہٕ شاہ نعیم، گُڈ جاب۔ شاہ راجا، السلام علیکم برادر۔ وعلیکم السلام۔ شوکت ریشی، السلام علیکم۔ وعلیکم السلام۔ عقیل خان صٲب، عقیل خان صٲب، انشاءاللہ گُریز یِمو۔ گُریز آیوس بہٕ، شاید آیے أسۍ پَرُس کِنہٕ پرٛٲرِس آیے أسۍ گُریز۔ گُریز چھُ واریاہ، واریاہ خوٗبصوٗرت جاے چھِ تَتہِ۔ یِم چھِ ڈار گُلزار احمد چھِ لیکھان، Sakshat Bharat Mission employees suffering from last 8 years۔ وٕچھ حظ، تُہۍ ترٛٲیزیو مےٚ اَمیُک تفصیٖل وٹساپس پٮ۪ٹھ، انشاءاللہ اَتھ بارس منٛز تہِ تُلو آواز۔ فرام حاجن سوناواری چھِ یِم، محسن لون مظفر چھِ، بٹ پرنس چھِ، شیخ فیاض، اللہ آپ کو سلامت رکھے، انشاءاللہ تۄہہِ تہِ تھٲینو وارٕ اللہ تعالیٰ۔ شیخ فیاض صٲب، تۄہہِ سۭتۍ کرو مُلاقات۔ تہٕ الکوہل بند کیوں نہیں ہوتا؟ پلیز، Spreading message. Alcohol کیٛاہ چھِ کران یِم بنٛد؟ بوٗزتھا، ییٚتہِ حظ کوٚرُکھ سٲلمَس الکوحلٕے۔ بوٗزتھا حظ؟ أسۍ ژھٕنِکھ سٲلِم تبٲہی کٔرِتھ۔ وۄنۍ چھِ، مےٚ چھُنہٕ گۄڈٕ سمجھ یِوان، اگر زن یِم باقٕے چیٖزن پٮ۪ٹھ چھِ ییٚتہِ پابنٛدی کران، اگر زن کٲنٛسہِ چرس رٹان یا کٲنٛسہِ بدل کانٛہہ چیٖز رٹان، بہٕ چھُس گورنمنٹس اپیٖل کران، مہربٲنی کٔرِتھ یِم زن یِم شراب دُکان چھِ، یِم ژھٕنۍتو بنٛد ییٚتہِ کٔرِتھ۔ اَمہِ سۭتۍ ؤژھ ییٚتہِ واریاہ گانٛد، جوان گٔے اَمہِ سۭتۍ ییٚتہِ برباد، تباہ گٔے اَمہِ سۭتۍ۔ یہِ چھِ شہمت یہِ شراب۔ گۄڈٕ گوٚژھ نہٕ مُسلمان شراب چیوٚنُے، کانٛہہ نشہٕ کرنُے، مےٚ چھُنہٕ سمجھ یِوان۔ یِم چیٖز، یِم چھِ مُکار۔ بوٗز حظ، مشتاق وانی، love you brother. Bilal Ahmad, آپ کمنٹ کیوں نہیں پڑھتے جناب؟ کون سا کمنٹ؟ تُہۍ ؤنِو، کمنٹ یَتھ چھِنہ وٕنکیٚنَس واریاہ، یہِ حظ یہِ آن لاین، اَتہِ کیٛاہ کَرو؟ اَتہِ چھِنہٕ ہٮ۪کان سٲلمَن ہٕنٛدۍ کمنٹ پٔرِتھ کِہیٖنۍ۔ Big fan from Banihal, Shan Danish, S کے نذیٖر، ایس کے نذیٖر جو، اعجاز صٲب چھِ، عاشق ڈار صٲب چھِ لیکھان، لون مظفر صٲب چھِ، عاقب اٹاری صٲب چھِ، حیات پوجو صٲب چھِ، ڈار شابان صٲب چھِ، پرویز وانی صٲب چھِ، لون مظفر صٲب، پلیز، پلیز، تُہۍ مہٕ کٔرِو زیادٕ کمنٹ، تِکیٛازِ باقین تہِ دِمو موقعہٕ، کانٛہہ کانٛہہ چھِ لیکھان، تہٕ تُہۍ کٔرۍزیو مےٚ واٹس ایپس پٮ۪ٹھ انشاءاللہ میسیج۔ پرے ابراہیم صٲب چھِ، مولا آپ کو سلامت رکھے، آپ ڈیلی ویجرز کے بارے میں کچھ کہیے۔ ڈیلی ویجرن، یِمن تہِ انشاءاللہ أہنٛز کتھ تہِ تُلو گورنر صٲبس سۭتۍ، تِکیٛازِ ڈیلی ویجرن پٮ۪ٹھ چھِ زبردست، یہِ حظ یہِ ظُلم گژھان۔ ثاقب اٹاری، ڈار گُلزار، یِمن پٮ۪ٹھ چھُ زبردست ظُلم گژھان۔ چلو، وۄنۍ تھٔکۍ میٲنۍ، یہِ حظ یِم زن میٲنۍ فین چھِ، یِم تہِ آسن وۄنۍ تھٔکمٕتۍ، تِکیٛازِ واریاہس کالس کوٚر اَسہِ لایِو۔ تہٕ انشاءاللہ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ تہٕ مےٚ تہِ تھٲیِن وارٕ۔ تہٕ یِم چھِ، راقب اٹاری صٲب، سلام بڈگام، کب آؤ گے؟ انشاءاللہ بڈگام تہِ یِمہٕ بہٕ کُنہِ تہِ حالتس منٛز۔ رٲتھر طارق صٲب، نایِس۔ ثاقب اٹاری صٲب، سلام بڈگام، کب؟ انشاءاللہ یِمو، انشاءاللہ یِمو۔ تہٕ بِہِو وٕنکیٚنس رۄبس حوالہٕ۔ السلام علیکم۔